الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدًا عبده ورسوله صلى الله تعالى عليه وسلم أرسله بالحق بشيرًا ونذيرًا بين يدي الساعة من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نحن نزلنا الذكر وإنا له لحافظون وقال النبي صلى الله تعالى عليه وسلم إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمن بالخير وبك نستعين يا فتاح يا فتاح يا فتاح أجيش ياسي مجلس يات مجلس نسبة قرآن پاک سيتي قرآن پاکس عنوانس پٮ۪ٹھٕے چھِ أسۍ ییٚتٮ۪ن جمع سپدیمٕتۍ وُہ زٕتووُہ بَچہِ چھِ خۄش نصیٖب تہٕ خۄش قٕسمت یِمو قرآن پاک ناظرہ مۄکلومُت چھُ سورُے اِنشاء اللہ تِہِنٛدۍ ناو تہِ پَرو أسۍ ییٚتٮ۪تھ تِمو منٛز چھِ کینٛہہ خۄش نصیٖب یِمَن شےٚ پارٕ پانٛژھ پارٕ ژور پارٕ ترٛےٚ پارٕ زبٲنی یاد چھِ اَکھ اَکھ ڈۄڈ ڈۄڈ پارٕ تہِ چھِ واریاہَن یاد یہِ مجلِس چھِ اَمہِ موٗجوٗب کہِ حوصلہٕ افضٲیی کَرو أسۍ تِمَن بَچَن یِمو محنت کٔر یِم چھِنہٕ مُستقِل کُنہِ دارالعلوٗمَس منٛز پَران کینٛہہ ژۄوُہ گٲنٛٹہٕ آسن تٔتھۍ نہ یِم چھِ دۄہَس گژھان سکوٗل پنٛنٮ۪ن پنٛنٮ۪ن سکوٗلَن سکوٗلُک بار تہِ چھُ یِمَن تَتہِ تہِ چھِ پٮ۪وان یِمَن کِتاب پَرنہِ اَمہِ باوجوٗد چھِ یِم مکتبَن منٛز یِوان أسۍ چھِ زٕ مکتب ییٚتٮ۪تھ اَکھ چھُ ییٚتی چَلان نزدیٖکٕے بیٛاکھ تہِ چھُ ییٚتٮ۪تھ نزدیٖکٕے ٹیٖن مسجِد شریٖف ییٚتٮ۪تھ چھِ تٔتنٕے یِم چھِ یِوان یِم چھِ قرآنہِ پاک اَتہِ پَران اَمہِ علاوٕ چھِ یِمَن نٮ۪مازِ مُترجم یَتھ منٛز دایہِ قنوٗت چھُ عطا یاد چھُ باقٕے دُعا چھِ تِم تہِ چھِ الحمدُاللہ یِم پَران یاد کَران دُعا تہِ چھِ یِمَن واریاہ یاد
لہٰذا ٲسۍ یِمَن حوصلہٕ افزٲیی کَرنہٕ خٲطرٕ. یُس یہِ دور وٕنکیٚس چَلان چھُ اَتھ چھُ وَنان ٲخٕر زَمانُک دور. یَتھ ٲخٕر زَمانَس مُتعلِق چھِ پیشَن گویی فرمامژٕ رسولِ پاک صلی اللہ علیہ وسلم کہِ اَکھ وقت واتہِ مسجِد منٛز آسَن واریاہ افراد جمع, نٮ۪مازِ ہُنٛد وقت واتہِ مگر اِمامَت کَرنَس لایق آسہِ نہٕ تِمو منٛز کٕہٕنۍ. پَتہٕ دِن تِم دَکہٕ أکِس بیٚیِس. دَکہٕ دِنُک معنی گوٚو آسہِ أمِس دَکہٕ دِوان ژٕ کھَس محرابَس منٛز ژٕ پَرناو نٮ۪ماز, مگر تٔمِس آسہِ پَتہ کہِ بہٕ چھُس نہٕ نٮ۪ماز پَرناونَس لایق کینٛہہ, مےٚ چھُنہٕ یادٕے کینٛہہ. سُہ دی بیٚیِس دَکہٕ, یعنی یِمو منٛز آسہِ نہٕ کٕہٕنۍ یُس نٮ۪ماز پَرناوِ ہے. پَتہٕ پَرن تِم الگ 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 الگ, کیٛاہ پَرن سیوٚدُے کَتھا چھِ تَتہِ ما بوزِ کانٛہہ. دوستو تُکُن چھُ سُہ دور لَمان. یہِ تَرِ نہٕ اَسہِ ییٚتہِ فِکرِ کینٛہہ کہِ یہِ کۭژاہ عظیٖم دولت چھِ. مَرنہٕ پَتہٕ تَرِ اِنسانَس فِکرِ کہِ میٛانہِ اولادَن کیٛاہ کوٚر حٲصِل. دُنیِہٕچ ڈِگری تہِ چھِ حٲصِل کَران, تَتھ چھُنہٕ اِنکار کینٛہہ, سۄ چھِ وقتٕچ ضٔروٗرت. مگر دُنیِہٕکۍ محنت چھُ اِنسان پانہٕ وٕچھان, خۄدا پہاڑ نِکلا چوٗہا. ییٖژ محنت چھِ کَران سٲنۍ یِم بَچہِ, اِنصاف چھُ وۄنۍ اِنسانَس. رٲژ یِم 12 بَجہِ تانۍ چھِ آسان یِمَن کِتابَن پٮ۪ٹھ, پَتہٕ چَڑٮ۪ن پٮ۪وان کِتابَن پٮ۪ٹھٕے نِنٛدٕر. اِمتِحانَس منٛز وٕچھِو یِمَن کۭژاہ محنت چھِ پٮ۪وان کَرٕنۍ. پرٛانہِ زَمانہٕ تہِ ٲس پَڑٲے آسان, زٕ کِتاب ترٛےٚ کِتاب آسہٕ آسان ٹوٹَل. أسۍ ٲسۍ کھَسان یورٕ ہایر سیٚکَنڈرٛی پَرنہٕ خٲطرٕ, دَجہِ منٛز آسہٕ آسان کِتابہٕ ترٛےٚ, بَس ژور کِتاب آسہٕ زیادٕ کھۄتہٕ زیادٕ. آز چھُ لۄکُٹ بَچہِ, تٔمِس چھِ پنٛنہِ وَزنہٕ کھۄتہٕ زیادٕ وَزنہٕ پٔتۍ کِنۍ کِتاب بۄخشہٕ. یعنی سیٚلِبَس کوتاہ چھُ یِمَن زیوٗٹھ, اور مُشکِل تہِ چھُ سیٚلِبَس, واریاہ مُشکِل چھُ. پَتہٕ ییٚمہِ ساتہٕ اِنسان وُہَن ؤرۍیَن زٕتووُہَن ؤرۍیَن پَران چھُ, اگر بَنییَس نوکری تہٕ ٹھیٖک, اگر نہٕ بَنییَس تہِ چھُ بِچار بِہِتھ یِتھَے کٲٹھۍ. مےٚ چھُ دوس اَکھ, تٔمۍ مۄکلو پیورُس ایم اے کٔرِتھ. وۄنۍ ییٚلہِ نہٕ کُنہِ جایہِ تٔمِس روزگارُک کانٛہہ اِنتِظام گوٚو, وۄنۍ چھُ سٕژ کٲم کَران. کیٛاہ چھُ کَران دوستو؟ سٕژ کٲم کَرٕنۍ چھُنہٕ گۄناہ کینٛہہ, یہِ چھُ قصب. اور فرمو رسولِ پاک صلی اللہ علیہ وسلم کہِ ساروی کھۄتہٕ زیادٕ حلال کَمٲے چھِ یُس اِنسان پنٛنیو اَتھو کانٛہہ چیٖز کَمایہِ, پنٛنیو اَتھو حلال کَمٲے. سٕژ کٲم, چھانہٕ کٲم, دٔسِل کٲم, نہ چھِ یِمَن چیٖزَن آب, نہ چھِ یِم چیٖز نوزُ بِللہ مِن ذالِک گٔٹھی. صحابہِ کِرامَن منٛز تہِ ٲسۍ واریاہ صحاب صٲب یِم سٕژ کٲم کَران ٲسۍ. صحاب صٲبَن منٛز ٲسۍ واریاہ صحاب صٲب یِم چھانہٕ کٲم کَران ٲسۍ. ٲسۍ نہ چھانہٕ کٲم تَمہِ زَمانہٕ تہِ, دٔسِل کٲم ٲسۍ کَران, کھارٕ کٲم ٲسۍ کَران. یہِ چھُ قصب. انبیاء علیہ الصلوٰۃ والسلامو منٛز تہِ ٲسۍ واریاہ یِم زَن یِم قصب کَران ٲسۍ. نوح علیہ الصلوٰۃ والسلام, تِمو چھِ پانَے ناو بَنٲومٕژ. داوٗد علیہ الصلوٰۃ والسلامَن مُتعلِق چھِ لیکھِتھ کھارٕ کٲم ٲسۍ کَران. قۄرانِ پاکَس منٛز چھُ علن علیہ الحدیٖد, اَسہِ اوس شِشتٕر تِہِنٛدِ خٲطرٕ نَرم کوٚرمُت, یہِ اوس معجزٕ. تِمَن اوس نہٕ پٮ۪وان شِشتٕر نارَس منٛز بَرُن, نہ دَستہِ مُبارکَس منٛز رَچوکھ. اگر زٕ حِصہٕ آسہِ ہَن کَرنہِ مثلاً تَتھ راڑِ, تِم ٲسۍ کَران تَتھ یِتھ کٲٹھۍ, یِتھ کٲٹھۍ أسۍ مِسواک پھٕٹراوو, کوٚرُکھ نوٚت پھُٹ. اگر شِشتٕر آسہِ ہا ہوٚل کَرُن سُہ اوس گژھان, اگر سُہ آسہِ ہا گول بَناوُن سُہ اوس بَنان پانَے گول. قۄرانِ پاکَن فرمووُت تِم ٲسۍ زِرہ بَناوان. خُلاصہٕ چھُ یہِ کہِ سٕژ کٲم کَرٕنۍ چھَنہٕ مَنع کینٛہہ, مگر ییٚمہِ اِنسانَن یوٗت پوٚرمُت آسہِ تَمہِ پَتہٕ کَرِ سُہ سٕژ کٲم. تیٚلہِ وَنہو أسۍ تٔمِس, ییٚلہِ ژٕ سٕژ کٲم چھے کَرٕنۍ ژےٚ اوسُے مِڈَل پاس تہِ کٲفی, کیٛازِ زیادٕ کھۄتہٕ زیادٕ اوسُے میجَرمٮ۪نٛٹ تُلُن. تعلیٖم گژھِ توتہِ آسٕنۍ, چاہے اِنسان پَتہٕ کانٛہہ تہِ کٲم کَرِ. مگر مےٚ چھُ وَننُک مقصد, ییٖژ محنت کٔر تٔمۍ, ییٖتۍ اِمتِحانان دِتۍ تٔمۍ, کیٛاہ صِرف اَمہِ خٲطرٕ کہِ بہٕ کَرٕ سٕژ کٲم؟ وَننُک مطلب چھُ ییٖژ محنت چھُ اِنسان دُنیا خٲطرٕ کَران مگر حٲصِل چھُنہٕ اَتھ تیوٗت پَتہٕ یِوان. یہِ چھُنہٕ پَرن والنٕے یوت کینٛہہ, ییٚلہِ چھُ باقیَن تہِ. ؤرِیَس چھِ زٔمیٖندٲری کَران, ہردٕ اگر آو باو تہٕ ٹھیٖک, آو نہٕ تہِ کِہیٖنۍ. کُنہِ ساتہٕ ییٖژاہ محنت یورٕ لَگان, تیُتُے چھُ اورٕ باغ دِوان, پَتہٕ چھُ روزان بقایا. دُنیا چھُ واریاہ محنت ہٮ۪وان اَسہِ, دِوان چھُ اورٕ واریاہ کَم, صُبح پٮ۪ٹھ شام تانۍ. ژوٗنٛٹھۍ کُل وَوو, کۭژاہ محنت چھِ اَتھ. ژورِ وٕہٕرۍ پانٛژِ وٕہٕرۍ دی فصٕل. حدیٖث پاکَس منٛز کیٛاہ چھُ؟ گوٚو دُنیا چھُ واریاہ محنت اَسہِ ہٮ۪وان, اورٕ دِوان کَمٕے. آخرت کیٛاہ چھُ؟ محنت ہٮ۪وان کَم, دِوان زیادٕ. فرموکھ سُبحان اللہ پَڑٕ اَکہِ لَٹہِ, پَروَردِگار لاگہِ جنتَس منٛز کُل چانہِ خٲطرٕ. دُنیِہُک کُل ہۄکھِ, گژھٮ۪س کینٛہہ نَتہٕ کینٛہہ, مگر جنتُک کُل ہۄکھِ نہٕ کینٛہہ تہِ.
گوٚو دیٖن چھِ اَسہِ واریاہ کَم محنت ہٮ۪وان رۄب العالمیٖن تَتھ پٮ۪ٹھ اَسہِ واریاہ زیادٕ دِوان تہٕ یِمَن بَچَن چھُ مُبارک اَمہِ اعتبارٕ کہِ یِم روزن نہٕ دۄہَے بَچہِ کینٛہہ یِم گژھن بالغ اَکہِ وقتہٕ آسن پَنٕنۍ گَرِکۍ خانٛدار ییٚمہِ بٔستی ہِنٛدۍ زِٹھۍ آسن یِم دوستو اِنشاء اللہ ییٚلہِ یِم مسجِد منٛز آسن تَتہِ پیٚیہِ نہٕ دَکہٕ دِنٕچ ضروٗرت کینٛہہ کیٛازِ یِم دَپن بہٕ حظ پَرناو پانَے نٮ۪ماز جِناز آسہِ کُنہِ جایہِ یِم ہٮ۪کَن جِناز تہِ پَرنٲیِتھ گوٚو دُنیاہٕچ کۄس کٲم کَرو أسۍ سُہ چھُ الگ دوستو دیٖن چھُ اَسہِ دیٖن چھُ سون أسۍ چھِ دیٖنٕکۍ بیٚیہِ یُس مُسلمان دیٖن چٮ۪ن کامٮ۪ن نعوذ باللہ من ذالک نِچہِ نظرِ وٕچھِ تٔمِس چھُ ایمان خطرَس منٛز کَتھ منٛز کیٛازِ دیٖنٕچ کانٛہہ کٲم چھَنہٕ لۄکٕٹ چھِ عظیٖم سے عظیٖم تَر مگر دیٖن چٮ۪ن کامٮ۪ن ہٕنٛز عظمت یی تیٚلہِ ییٚلہِ گۄڈٕ دیٖنٕچ عظمت آسہِ وٕچھِو مٮ۪کڈَمٕے چھِ اَسہِ عظمت کیٛازِ حرام چھِنا کَران ییٚمہِ دۄہ مٮ۪کڈَم ترٛاوان چھِ سڑکہِ سٲنۍ کِنۍ یَپٲرۍ کِنۍ أسۍ بَسان آسو سورُے محل چھُ خۄش گژھان بار بار چھِ نِوان نظر دِنہِ مٮ۪کڈَم وٲلۍ کوٚت وٲتۍ سٲنِس کوچَس ترٛووکھا مٮ۪کڈَم کِنہٕ کیٛازِ پَتہ چھَکھ وۄنۍ کَرو أسۍ آرام پاوَر مٔٹ یِمَن چھَنہٕ کِہیٖنۍ ییٚمہِ دۄہ پاوَر مٔٹ تِمَن دِوان چھِ کۭژاہ خۄش چھِ تِم گژھان یِمَن کھنٛڈٕ سِٹور تہٕ تِلہٕ سِٹور چھُنہٕ کِہیٖنۍ ییٚلہِ تِمَن تِلہٕ سِٹور کھنٛڈٕ سِٹور دِوان چھِ تِم کۭتیٛاہ خۄش چھِ گژھان یَتھ علاقَس کٔدٕل چھُنہٕ کِہیٖنۍ کیٛاہ تِمَن چھُ پٮ۪وان واریاہ دوٗر گژھُن وٕچھِو ییٚمہِ دۄہ تِمَن کٔدٕل دِوان چھُ پَتہٕ ییٚمہِ دۄہ تَتھ کٔدلَس کَران چھِ افتِتاح تَمہِ ساتہٕ چھُ سورُے گام آسان جمع کہِ آز ترٛایَن یَپٲرۍ کٔدٕل وۄنۍ گژھِ اَسہِ کیٛاہ آسٲنی بِلکُل یِمو چیٖزو سۭتۍ گژھِ خوشی گژھٕنۍ کیٛازِ آرام راحتٕکۍ چیٖزٕے چھِ مگر چوٗنٛکہِ اَسہِ چھَنہٕ پَتہ کینٛہہ دیٖن کوتاہ قۭمتی چھُ لِہٰذا چھَنہٕ کانٛہہ زیادٕ خاص خوشی گژھان اَسہِ کینٛہہ تہِ أکِس مکتبَس منٛز گوس بہٕ تَتہِ اوس مکتب کٮ۪ن بَچَن ٲس یِتھَے کٲٹھۍ تَتہِ حوصلہٕ افضٲیی دستار بٔندی عوام اوس آمُت الحمدُاللہ گٔیے گُزرے دورَس منٛز تہِ چھُ دیٖنُک سرٛیٚہہ الحمدُاللہ موٗجوٗد اگر دیٖنُک سرٛیٚہہ آسہِ ہے نہٕ یوٗت بوٚڑ مجموٗع آسہِ ہے ییٚتٮ۪تھ عجیٖب معاملہٕ چھُ ییٚمِس بَچَس تَتہِ دستار بٔندی ٲس مکتبَس منٛز تُہُنٛد مول اوس نہٕ آمُت کِہیٖنۍ تُہُنٛد مول اوس نہٕ آمُت کیٛازِ تٔمۍ دوٚپ ہے وۄنۍ کیٛاہ کُس کَمال کوٚر أمۍ سیٚودُے کَتھا چھِ کانٛہہ اِنسان چھُ اَمہِ موٗجوٗب پَران دَپان وَلہٕ سا بہٕ کَرٕ اِمامَتھ بیٛاکھ دَپہِ ہے مےٚ کیٛاہ اِمامَتھ چھا کَرٕنۍ شُرٮ۪ن وۄنۍ کَتھ چھُ أمِس یاد کَرُن أڑۍ چھِ سَمجھان اَتھ نعوذ باللہ من ذالک گٔے مَلگی چِنار چھِ اَکھ لۄکُٹ معصوٗم بَچہِ ترٛووُہُر ژُوُہُر یہِ آو بٕڈۍ بَبَس نِش سُہ اوس تَموکھ چٮ۪وان دوٚپنَس دادا جی دادا جی دوٚپنَس کیٛاہ دوٚپنَس تا بہٕ ہا بوزناو دوٚپنَس کیٛاہ ہا بوزنایَکھ دوٚپنَس الحمدُاللہ رۄبِ العالمیٖن الرحمٰن الرحیٖم مالکی یوم الدیٖن بوزنووُن سورُے فاتحہ کیٛاہ بوزنووُن اَمہِ معصوٗم زبٲنۍ تٔمۍ کوٚرُس تورٕ کھرٛٮ۪نٛگ ژھٕنُس ہٮ۪تھ بوزنایہِ تَے کَر ہُہ بِچار گوٚو روٚبوٗدٕ تٔمِس توٚر فِکرِ مےٚ چھُ کیٛاہ تانۍ قصوٗر گوٚمُت سُہ آیو بَڑٕ خوشی سان بہٕ بوزناوُن بٕڈِ بَبَس کیٛاہ الحمدُ شریٖف آے گٔے کَتھ منٛزٕ گٔے پانٛژھ شےٚ رٮ۪تھ شُرۍ چھِ کَران سُہ یاد سُہ اے فار ایپُل بی فار باے وۄنۍ آو سُہ بیٚیہِ اَکہِ دۄہ دادا جی دادا جی تہٕ بہٕ ہا بوزناو دوٚپنَس کیٛاہ بوزنایَکھ دوٚپنَس اے فار ایپُل بی فار باے سی فار کیٹ بوزنووُنَس زَڑَس تانۍ جٔجیٖر تھووُن یوکُن کوٚرنَس نالہٕ مُت لَگیو بَلایہِ لَگیو بَلایہِ نہ کَرٮ۪کھ کیٚنٛہہ أمِس بَدبختَس چھَنہٕ پَتہٕے اَدا ییٚلہِ أمۍ معصوٗم بَچَن سورُے فاتحہ بوزنوو ژےٚ گٔژھٕے تَمہِ ساتہٕ خبر کۭژاہ خوشی گژھٕنۍ ژٕ گوٚژھُکھ دَپُن فاتحہ کُل چھُ میٛٲنِس گَرَس منٛز موٗجوٗد اور تَتھ پٮ۪ٹھ کھٔژٕے شرارت ژےٚ کوٚرُتھ بوٚڑ تاے دیُتتھَس دَکہٕ اور أمۍ برٛٲر تہٕ ہوٗن ییٚلہِ بوزنووُن ڈی فار ڈاک زی فار کیٹ ژےٚ گٔیے زَبردَست خوشی یِہوٚے گٔے ییٚلہِ دُنہِچ عظمت دِلَس منٛز یی دُنہِکہِ فنا گژھن وۄنۍ مالٕچ عظمت یی تَمہِ ساتہٕ نیرِ دیٖنٕچ عظمت یِم چھِنہٕ دۄشوَے أکسٕے بانَس منٛز روزان کینٛہہ تہِ اور سورُے فاتحہ کیٛاہ چھُ قاضی بیضاوی علیہ رحمن چھُ بیضاوی شریٖفَس منٛز رٮ۪وایت اَکھ نقٕل کٔرمٕژ رٮ۪وایت کیٛاہ عجیٖب غریٖب چھِ سورُے فاتحہ کِس ختمَس پٮ۪ٹھ رٮ۪وایت چھِ نقٕل کٔرمٕژ اللہ تعالیٰ ہَن سوٗزۍ مَلٲیِکھ عذاب کَرنہِ أکِس بٔستی قرآنِ پاکَس منٛز چھُ واریاہَن بٔستِیَن ییٚلہِ عذاب کوٚرُکھ گۄڈٕ سُچ مَلٲیِکھ تور پَروَردِگارَن قومِ لوٗطَس
سوٗزِن عذاب خٲطرٕ مَلٲیِک تِم ٲے گۄڈٕ اِبراہیٖم علیہ صلاتُ وَسلام سُنٛد. تٔمۍ مور ووٚژھ اور تُلُن یہِ ماز جل جل اوٚنُن تِمن برونٛٹھ کَنۍ. تِمو کھیوٚو نہٕ, تِمو لوگ نہٕ اَتھَے. حضرت کھوٗج, اَما خٲرٕے چھا, یہِ کۄس جماعت آو یور؟ کیٛازِ اہلِ عرب ٲسۍ وٕچھان ییٚلہِ اجنبی جماعت گَرٕ اَژِ, اگر تِمو ترٛیش دام ژھٔٹرو کینٛہہ کھیوٚوُکھ اَمیُک معنے گوٚو رٕژٕے نِیَتھ چھَکھ. اگر تِمو کانٛہہ چیٖز کھیوٚو نہٕ کِہیٖنۍ تیٚلہِ ٲسۍ تِم کھوژان. کھوژان ٲسۍ اَمہِ موٗجوٗب کہِ تہِ چھَنہٕ پَتہ یِہٕنٛز نِیَتھ کیٛاہ آسہِ. قۄرانہِ پاکَس منٛز چھُ ییٚلہِ مَلٲیکَن توٚر فِکرِ حضرت اِبراہیٖم علیہ صلاتُ وَسلام ہیٚتِنۍ کھوژٕنۍ, فَن لا تخف, حضرت کھوٗژِم وٕ کینٛہہ, أسۍ آے تۄہہِ بشارت دِنہٕ خٲطرٕ, اِنا نُبشِرُک بہِ غلامِ حلیٖم, فرموس أسۍ چھِ آمٕتۍ تۄہہِ خۄشخبری بوزناونہٕ خٲطرٕ, اللہ تعالیٰ کٔرۍ تۄہہِ اولاد عطا. حضرتَن توٚر فِکرِ ییٖژ بٔڑ جماعت یی نہٕ کینٛہہ, فرموکھ نہ تۄہہِ گژھُن کوٚت چھُ. قالا فما خطبکم ایها المرسلون, تِمو دوٚپُس اَسہِ چھُ گژھُن قومِ لوٗطَس, أسۍ کَرو تِمن تَلُک پٮ۪ٹھ, کیٛاہ کَروکھ؟ تہٕ اِبراہیٖم علیہ صلاتُ وَسلام لٔگۍ تِمن سۭتۍ بحث کَرنہِ کہِ مہ کٔرِوُکھ عذاب کینٛہہ, تور مہٕ گٔژھِو کینٛہہ تہِ. تہٕ بہرحال مےٚ چھُنہٕ سُہ واقعہ سورُے بیان کَرُن کینٛہہ. اللہ تعالیٰ چھُ مَلٲیکَن تہِ سوزان, أکِس بٔستی کُن سوٗزۍ اللہ تعالیٰ ہَن مَلٲیِک, کٔرِو سۄ بٔستی تہوبالا, بٔستی والیو کٔر نافرمٲنی. تِم ییٚلہِ بٔستی منٛز وٲتۍ, یِتھَے کٲٹھۍ ٲس مکتبہ اَکھ أکِس جایہِ, لۄکٕٹۍ لۄکٕٹۍ بَچہِ یِم ٲسۍ قٲیدٕ پَران, نورانی قٲیدٕ, علمدُ شریٖف. مَلٲیِک وٲتۍ اوٚتَتھ, اَتہِ آیہِ آواز یِمَن کَمِچ؟ قۄرانہِ پاکٕچ. حدیٖث پاکَس منٛز چھُ یَتھ گَرَس منٛز تِلاوَت گژھِ یا یَتھ جایہِ تِلاوَت آسہِ گژھان, مَلٲیِک چھِ تَتھ مکانَس پٮ۪ٹھ کَنۍ نوٗرُک خٲمہٕ لاگان. کیٛاہ نوٗرُک صاحبان, سُہ چھُ آسان گٔنڈتھٕے ہمیشہٕ. پَتہٕ ییٚلہِ تہِ آسمان پٮ۪ٹھ مَلٲیِک واتان, تِم چھِ ڈایریکٹ وَسان توٚتھٕے, تِمَن چھِ تَران فِکرِ ییٚتہِ چھِ گژھان کیٛاہ تِلاوَت. یہِ چھِ رٮ۪وایتَس منٛز. یِمو ییٚلہِ مَلٲیکو یہِ وٕچھ, یِمو دوٚپ أسۍ کَرہاو یَتھ بٔستی عذاب مگر نہٕ موسوٗم کیٛاہ سا چھِ ییٚتہِ. یِم چھِ پَران علمدُ شریٖف, کیٛاہ چھِ پَران؟ قۄرانہِ پاک. گٔے تِم واپَس پَروَردِگارَس درخاست کَرنہِ خٲطرٕ. حالانٛکہِ مَلٲیِک چھِ نافرمٲنی کَران کینٛہہ, یہِ کٔرٕن تِمو نافرمٲنی کینٛہہ, بٔلکہِ دوٚپُکھ أسۍ کَرو درخاست پَروَردِگارَس, شاید نظرِ سٲنی ما گژھِ اَتھ حُکمَس. گٔے واپَس اور رۄبَس تہِ اوس ہاوُن کہِ وٕچھِو قۄرانہِ پاکَس کیٛاہ چھِ بَجَر تہٕ تھَزَر. مَلٲیِک گٔیے پَروَردِگار, ژےٚ سوزَتھ أسۍ فَلٲنۍ بٔستی عذاب کَرنہٕ خٲطرٕ, أسۍ حظ آے واپَس. رۄبَس چھُنہ معلوٗم, پَنمو کیٛاہ جایہِ واپَس؟ اے باری تعالیٰ, تَتہِ حظ اوس مکتب, تَتھ منٛز ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ پَران الحمدُاللہ رۄبِ العالمیٖن, الحمدُاللہ سورہ فاتحہ پَران. حضرت اَسہِ دوٚپ خبر نظرِ سٲنی ما فرمٲیِو تُہۍ. حدیٖث پاکَس منٛز چھُ, اَتھ حدیٖث پاکَس منٛز علامہ بیضاوی نقل کوٚرمُت, اللہ تعالیٰ ہَن فرمووُکھ چلو ٹھیٖک چھُ, الحمدُ شریٖف کہِ برکت دِمہوکھ معٲفی. کیٛاہ دِمہوکھ؟ آز ترٛاوہوکھ یَلہٕ, عذاب کٔرِو مُلتوی, کیٛاہ کٔرِو پَتہٕ وٕچھو برونٛٹھ پَہَن کیٛاہ گژھِ. گوٚو یہِ چھُ سُہ قۄرانہِ پاک ییٚمہِ سۭتۍ اَسہِ چھَنہٕ پَتہ کِہیٖنۍ آسان اور عذاب چھُ واپَس رۄخصت گژھان. خۄداے سُنٛد نوٗرٲنی کلام. بہرحال مےٚ کوٚر عرض کہِ یہِ چھِ مجلِس کَمِچ؟ قۄرانہِ پاکٕچ. اور محفِلَن تہٕ مجلِسَن چھِ آسان الگ الگ حیثیت. کُنہِ جایہِ چھِ آسان خانے کی مجلِس, کِس کی ؤلیٖما, ؤلِو سا کھیٚیِو سا کینٛژھا. تہٕ یہِ چھِ کَمِچ مجلِس؟ قۄرانہِ پاکٕچ مجلِس. اور ییٚلہِ نٮ۪سبت بدلان چھُ, حُکُم چھُ بدلان. یہِ مضموٗن چھُ واریاہ زیوٗٹھ, بہٕ کَرٕ مۄختصر. نٮ۪سبت بدلان, حُکُم بدلان. سیرِ گٲڑۍ أنۍ گَرِ کِچنہٕ خٲطرٕ, باتھ روٗم بَنوو, کِچَن بَنوو. اَجہِ سیرِ ژَڑے, مٔشیٖد والیو دوٚپ دوٚپُکھ ہے اَسہِ کیٛاہ سا سیرِ پَڑٕ پیمژٕ, اَسہِ دیٖتو سیرِ, اَدٕ یا پونٛسَن دیٖتو یا خۄداے سٕنٛدِ رضا خٲطرٕ دیٖتو. سیرِ ہَتھ زٕ ہَتھ, اَسہِ دیُت تِمن سیرٮ۪س زٕ ہَتھ, تِمو لٔگۍ محرابَس کَتھ لٲگِتھ. دوستو, سیٖر چھَنا درٛامٕژ اَکے بَٹھٕ منٛز, قۭمَتھ چھُس نہ اَکَے, دٔسِل چھان تہِ چھُ اَکَے. ہۄتھ سیرِ چھِ وۄنۍ الگ حیثیت, یۄس سٲنِس کِچنَس تہٕ باتھ روٗمَس لٲگِتھ چھِ, یَتھ سیرِ چھِ الگ حیثیت یۄس خانے خۄدایَس لاگنہٕ آیہِ. سیٖر چھُ ہۄتہِ, سیٖر چھِ یہِ تہِ. خانے کعبَس تہِ چھِ کَنے لٲگِتھ, تِم چھِنہٕ آسمانَس آمژٕ کینٛہہ, صرف حجرُل اسودٕے یوت حجرُل, باقٕے سٲرسٕے. مگر کیٛاہ شان چھِ تِمَن کَنٮ۪ن ہٕنٛز, چھا کِنہٕ نہٕ؟ لَچھِ بٔدۍ لُکھ چھِ آز تانۍ آسان تَتہِ. اگرچہِ شرحی اعتبارٕ لیکھِتھ چھُ کہِ صرف ہسا ہیٚکِو تُہۍ مُلتَزمَس پٮ۪ٹھٕے یوت تَتھ کیٛاہ تَتھ سۭتۍ چُپکِتھ اور تَتھ پَنُن رۄخ لٲگِتھ, رۄخسار لٲگِتھ, تِکیٛازِ یہِ چھُ نبی کٔریٖم سٕنٛزو کوٚرمُت. مگر سٲرسٕے کعبَس چھِ اَنٛدو اَنٛدو آسان لُکھ گٔمٕتۍ کیٛاہ ایزان چھِنہ آسان گٔمٕتۍ, جایی چھَنہٕ. دوستو, تِم تہِ چھِ کَنے, مگر کَمہِ چھِ؟ تِم چھِ کعبہ تُلہٕچ کَنہِ.
أكس سیکشن أنۍ کَپرَس 10 میٖٹر قمیٖض یَزار بَنووُن ٹوٗپۍ بَنووُن أڑہَن ژَڑے تَتھ بَنووُن قۄرانہِ پاکَس غِلاف کیٛاہ بَنووُن قمیٖض یَزارَس چھُ الگ حیثیت قۄرانہِ پاکِس غِلافَس چھُ الگ مرتبہٕ قمیٖض یَزار ہٮ۪کو پَتھَر تھٲیِتھ لَتھ تہِ پیٚیَس پَرواے چھُنہٕ کینٛہہ مگر قۄرانہِ پاکَس غِلاف ہٮ۪کو نہٕ پَتھَر تھٲیِتھ یُتھ قۄرانہِ پاکَس احترام تِتھُے چھُ کَرُن قۄرانہِ پاکچہِ غِلاف تہِ احترام اور اگر چھَلٕنۍ آسہِ قمیٖض یَزار دِمو دٲرِتھ اوٗرۍ باتھ روٗمَس منٛز چھَلن اوٗرۍ پانَے اَسہِ ٲسۍ نٮ۪برٕ بُزرگ فرماوان اگر قۄرانہِ پاکَس غِلاف آسہِ چھَلٕنۍ سۄ چھٔلۍزیو نہٕ پَلوَن سۭتۍ کینٛہہ تَمہِ خٲطرٕ کٔرۍزیو نہٕ سُہ بالٹیٖن اِستعمال کینٛہہ یُس بالٹیٖن تُہۍ پَلوَن ہٕنٛدِ خٲطرٕ اِستعمال چھُو کَران بٔلکہِ سُہ بانہٕ یَتھ منٛز تُہۍ ترٛیش چھُو تھاوان یا یَتھ منٛز أسۍ وایہِ چھَلان ٲسۍ برونٛٹھ تَتھ منٛز چھٔلۍزیو قۄرانہِ پاکَس غِلاف چلو ٹھیٖک چھُ یُس یہِ مَلوٲنۍ درٛاو یہِ ترٛٲیزیو نہٕ نالہِ منٛز کینٛہہ تیٚلہِ کیٛاہ چھُس کَرُن مولانا ابرال صٲب علیہ رحم ٲسۍ فرماوان یہِ تھٲیِو موٗجوٗد اگر پوشہٕ باغ چھُ تیٚلہِ ترٛٲیِو پوشہٕ چَمنَس تَلہٕ اگر نہٕ تیٚلہِ تُلزیو تھوٚمبہِ تھوٚمبہِ یہِ یُس یہِ مَلوٲنۍ چھُ یہِ چھٔکزیو دیوارَس کَتھ یعنی گَرِ پنٛنٮ۪ن لَبَن یہِ گژھِ شرٛوپُن أتھۍ منٛز نَتہٕ چھُ ترٛاوُن پَکوٕنِس دٔریاوَس حالانٛکہِ اَمہِ منٛز کیٛاہ درٛاو مَل درٛاو نہ مَلوٲنۍ چھُ مگر چوٗنٛکہِ یہِ چھُ درٛامُت قۄرانہِ پاک چھِ غِلافہِ منٛز فرموکھ اَتھ تہِ کٔرِو احترام اَتھ تہِ کٔرِو أکِس شخصَس چھِ گَرِ پانٛژھ ٲٹھ صندوٗق أکِس صندوٗقَس منٛز رۄپیہِ بہرحال ویسے آز چھِنہٕ رۄپیہِ تھاوان صندوٗقَس منٛز کِہیٖنۍ تہٕ أکِس منٛز چھِنہٕ تھٲمٕتۍ وَردَن نٔے بوٗٹھ باقٕے باقٕے ترٛامہٕ صندوٗق پرٛٲنۍ پیٖٹ اَکھ حَجہِ پیٖٹ تَتھ منٛز چھِ قۄرانہِ پاک کیٛاہ چھِ وۄنۍ چھِ أمِس تھاوٕنۍ یِم تہسان یِم ٹالَس حظ لٲگِتھ یِم صندوٗق شاہ ساروی کھۄتہٕ پٮ۪ٹھ کَنۍ کیٛاہ تھایہِ قۄرانہِ پاکُک صندوٗق تھایا کِنہٕ نہٕ معلوٗم سپدیو کہِ ترٛام کوتاہ تِم صندوٗق کۭتیاہ تہِ عٲلِشان ٲسۍتَن یہِ چھِ پرٛٲنۍ پیٖٹ اَکھ حَجہِ پیٖٹ یَتھ یہِ تھٲوٕکھ تھزرَس دَراصل کوٚرُکھ نہٕ پیٹہِ احترام کینٛہہ بٔلکہِ کوٚرُکھ تَتھ چیٖزَس احترام یُس تَتھ منٛز چھُ تَتھ چھِ وَنان ظرف تہٕ مَضروٗف ظرف ظرف گوٚو مثلاً یہِ صندوٗق مَضروٗف گوٚو یُس تَتھ منٛز آسہِ گوٚو قۄرانہِ پاک کہِ برکت بَنیو سُہ صندوٗق تہِ محترم کیٛاہ بَنیو یِتھَے کٲٹھۍ چھِ حدٕ وَزَے مِثالہٕ یِتھَے کٲٹھۍ ییٚمہِ ساتہٕ معصوٗم بَچہِ سٕنٛدِس سیٖنَس منٛز اَمہٕ سِپار آیہِ سورہ یاسیٖن آو دوستو یہِ تہِ چھُ قابلِ احترام بَنان لِہٰذا چھِ مجلِس تہِ کیٛاہ محترم مجلِس الحمدُاللہ دوٚیِم چیٖز واریاہو بَچو بٔچِو چھُ مۄکلومُت قۄرانہِ پاک البتہ صرف دۄن بَچَن بوٗز مےٚ پَتہٕ کٔر مےٚ یِمَن وارٕ یورٕ تعلیٖم بی مُمکِن چھُ واریاہَن احبابَن یہِ ذہنَس منٛز کہِ ہے یہِ نَے فِکرِ توٚر نہٕ کِہیٖنۍ کینٛہہ نَمو بَچو بوزنٲے گۄڈٕ کینٛہہ آیے کٔرِم تَمہِ پَتہٕ کوٚرُکھ یِمَن یورٕ سورہ فاتحہ تعلیٖم اَتھ بی الف لام میٖم سورہ بقرٕکۍ شروٗعٕکۍ آیات سوال یہِ کیٛاہ مَسلہٕ چھُ دوستو یہِ چھُ بوزُن حضرت عبداللہ ابن عباس فرماوان رضی اللہ تعالیٰ عنہ کہِ اَکھ شخص آو در خدمت رسول اکرم صلی اللہ علیہ وسلم تٔمۍ کوٚر عرض ایُل اعمال افضل حضرت مےٚ فرمٲیتو عملو منٛز کۄس عمل چھِ بہتریٖن عملو منٛز کۄس عمل چھِ قال الحال مُرتحل فرموس بہتریٖن عمل گٔے حالہِ مُرتحل حالہِ حدیٖث مُبارکَن منٛز چھُ واریاہَن جایَن لیٚکھِتھ فلٲنۍ شخصَن کوٚر سوال ساروی کھۄتہٕ بہتریٖن عمل کۄس تٔمِس فرموُکھ سلام کَرٕنۍ کیٛاہ بیٚیہِ شخصَن کوٚر عرض ساروی کھۄتہٕ بہتریٖن عمل کۄس فرموس غریٖب کھیٛاناوٕنۍ شاناوٕنۍ بیٚیہِ شخصَن کوٚر عرض ساروی کھۄتہٕ بہتریٖن عمل کۄس فرموہَس راتھ کیُتھ نٮ۪ماز پَرٕنۍ بیٚیہِ شخصَن ووٚن ساروی کھۄتہٕ بہتریٖن عمل کۄس فرموس رۄب سٕنٛدۍ خۄداے سٕنٛدۍ وَتہِ منٛز یاد کَرُن سوال یِم جوابات کیٛازِ دِتِکھ الگ الگ جوابات دِتِکھ سارنٕے گژھِ اَکَے جواب دِنۍ نہ سارنٕے دِتُکھ نہٕ اَکَے جواب کینٛہہ اَتھ چھِ وَنان جواب علاوٕ اسلوٗب الحکیٖم دانا ییٚلہِ جواب دی گاٹُل ییٚلہِ جواب دی تَتھ منٛز چھِ حِکمَت آسان کیٛاہ چھِ آسان اَمِچ مِثال وَنہٕ بہٕ کَلاسَس منٛز چھِ لٔڑکہٕ 20 یِمو پِرٛژھ پنٛنِس ماشٹر جِیَس ماشٹر صٲب أکۍ لٔڑکَن ووٚنُس مےٚ وَن تہٕ حظ زیادٕ محنت کَتھ پٮ۪ٹھ گژھِ کَرٕنۍ زیادٕ محنت کَتھ سَبجَکٹَس پٮ۪ٹھ گژھِ کَرٕنۍ چوٗنٛکہِ وۄستادَس چھِ پَتہ تٔمۍ چھِ یِمَن واریاہ اِمتِحان ہیٚتۍمٕتۍ یِمَن گٔے 5 ؤری 4 ؤری تٔمِس نِش پَران أمِس چھُ پَتہ کٔمِس لٔڑکَس کیٛاہ صلٲحیت چھِ تہٕ کَتھ منٛز کیٛاہ کَمزوٗری چھَس
أکِس لٔڑکَس دوٚپُن دوٚپنَس بوز گوٚبرا محنت گژھِ کَرٕنۍ وٕنۍکٮ۪س ہینٛڈ رایٹِنٛگ گژھِ آز بَڑٕ بہتریٖن آسٕنۍ. أمِس کیٛازِ ووٚنُکھ ژٕ ٲسۍ صفہٕ لیکھان زیادٕ پَہَن؟ اَمہِ موٗجوٗب أمِس چھِ تحریٖر کَمزور پَہَن تٔمِس چھِ تحریٖر. بیٚیہِ دوٚپ بدرت ماشٹر جی مےٚ ؤنۍتو زیادٕ محنت کَتھ پٮ۪ٹھ گژھِ کَرٕنۍ؟ فرموس اِنٛگلِشَس پٮ۪ٹھ. کیٛاہ کٔرۍ حظ فضٲیِل پانٛژھ ہٲٹھۍ تَمِکۍ بیان دوٚپہَس اِنٛگلِشِچ زَبردَس ضروٗرت. بیٚیہِ دوٚپُس مےٚ ؤنۍتو حظ ماشٹر جی زیادٕ محنت کَتھ پٮ۪ٹھ گژھِ کَرٕنۍ؟ فرموس زیادٕ گٔے میتھَس پٮ۪ٹھ کَرٕنۍ محنت. وٕنۍکٮ۪س چھُ حِسابُک زَمانہٕ، کیٛاہ چھُ اگر باپٲرۍ تہِ آسہِ تٔمِس چھُ حِساب کَرُن. ہُمِس ووٚنُکھ اِنٛگلِشَس پٮ۪ٹھ دِ محنت، ییٚمِس ووٚنُکھ کیٛاہ میتھَس پٮ۪ٹھ کٔرۍزِ. بیٛاکھ ووٚتھ تہٕ حظ مےٚ تہِ ؤنِو بہٕ زیادٕ محنت کَتھ پٮ۪ٹھ؟ دوٚپمَس ساینَسَس پٮ۪ٹھ. کَتھ پٮ۪ٹھ؟ وٕنۍکٮ۪س ساینَسٕے دور. سوال چھِ یِمَن کیٛاہ دِتُکھ الگ الگ جواب. اَمہِ موٗجوٗب ییٚمِس ٲس اِنٛگلِشَس منٛز کٔمی أمِس ووٚنُکھ ژٕ کَر اَتھ پٮ۪ٹھ محنت، ہُمِس ٲس میتھَس منٛز کَمزوٗری تٔمِس دوٚپُکھ ژٕ کَر کَتھ پٮ۪ٹھ؟ میتھَس پٮ۪ٹھ محنت. تہٕ حضرت نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ تِمَن نِش کانٛہہ شخص یی ہے ایُ العمال افضل ایُ العمال، حضرت ٲسۍ یکدم ترٛاوان پَنٕنۍ نوٗرِ بٲتلہٕ سۭتۍ نظر أنٛدِس بٲتلَس کُن کہِ أمِس کَتھ پہلوَس منٛز چھِ کوتٲہی، کیٛاہ کَتھ پہلوَس منٛز چھَس؟ فرموس مٲلِس ماجہِ خدمت کَرٕنۍ. کیٛاہ اَمیُک معنے گوٚو مٲلِس ماجہِ ہِنٛدِس خدمتَس منٛز ٲس تٔمِس کُنہِ حدَس تانۍ کوتٲہی گژھان. ییٚلہِ تٔمِس ووٚنُکھ ساروی کھۄتہٕ بٔڑ عمل چھےٚ یِہوٚے، گوٚو یۄس تٔمِس کَمزوٗری ٲس سۄ گٔے تَمہِ سۭتۍ کوتٲہی گٔے دوٗر. بیٚیہِ دوٚپ حضرت مےٚ فرمٲیتو ایُ العمال افضل، فرموس اِتامُ تام، مِسکیٖن غُربا کھیٛاناوٕنۍ چاناوٕنۍ، کیٛازِ مالدار تہِ اوس تہٕ یوٗتاہ شُبہِ حظ تَتھ منٛز ٲس باسے کٔمی، تٔمِس دِتُکھ یِہوٚے مَشوَرٕ، گوٚو مَسلہٕ حل. أمۍ شخصَن کوٚر عرٕض ایُ العمال افضل، فرموس الحال المُرتحل، ساروی کھۄتہٕ بہتریٖن عمل گٔے حالہِ مُرتحل. حالہِ قال وَمَل حال المُرتحل، عرٕض کوٚرُن تہِ کیٛاہ حظ گوٚو حالہِ مُرتحل کیٛاہ گوٚو؟ فرموس ہُوا صاحِب القُرآن، ہُوا صاحِب ال حالہِ مُرتحل گوٚو صاحِبِ قُرآن، قُرآن خان کُس؟ یَدرِبُ مِن اولِہی حتا یبلغ آخِرَہُ، فرموس سُہ چھُ شروٗع کَران قُرآنِ پاک، کوٚرُن اِبتِدا الحمدُ شریٖف پٮ۪ٹھ، کَتہِ پٮ۪ٹھ؟ یوٚتانۍ واتان واتان ووت وَنناسَس تانۍ، کوٚتانۍ ووت؟ وَمِن آخِرِہی حتا یبلغ اولَہُ، پَتہٕ پھیوٗر تَتہِ واپَس. تَتہِ کیٛاہ پھیوٗر پَتہٕ؟ واپَس پھیوٗر تَتہِ، ووت بیٚیہِ شروٗعَس پٮ۪ٹھ، شروٗع پٮ۪ٹھ گوٚو بیٚیہِ واپَس، ووت ٲخرَس پٮ۪ٹھ، ٲخر پٮ۪ٹھ پھیوٗر بیٚیہِ واپَس تہٕ ووت. فرموس کُلما حل اِرتا حل، ییٚلہِ تٔمۍ ڈیرٕ ترٛوو کُنہِ جایہِ پَتہٕ بیوٗٹھ نہٕ تٔتھٕے، پَتہٕ پوٚک برونٛٹھ. کیٛاہ معنے گوٚو اَمیُک؟ فرموس حالہِ مُرتحل گوٚو صاحِبِ قُرآن، ییٚلہِ سُہ تِلاوَت کَران چھُ پَتہٕ چھُ واتان سُہ ٲخرَس پٮ۪ٹھ، کوٚتَتھ؟ سُہ چھُنہٕ پَتہٕ قۄرانہِ پاک بنٛد تھاوان کٔرِتھ، بٔلکہِ سُہ چھُ تٔتھۍ مجلِسہِ منٛز بیٚیہِ شروٗع کَران قۄرانہِ پاک، تٔتھۍ مجلِسہِ منٛز. اور یہِ اوس پانَس عادتِ شریٖفہ رسولِ پاک صلی اللہ علیہ وسلم، ییٚلہِ تِم ختمہِ قۄران کَرِہن مۄکلو قۄرانہِ پاک، تٔتھۍ مجلِسہِ منٛز ٲسۍ تِم بیٚیہِ شروٗع کَران، تٔتھۍ مجلِسہِ منٛز ٲسۍ تِم کَران بیٚیہِ. اور آز تہِ چھِ یِہوٚے سنت، ییٚلہِ أسۍ گَرِ قۄرانہِ پاک پَرو، کیٛازِ قۄرانہِ پاک کیو پانٛژو حقوٗقو منٛز چھُ اَکھ حق قۄرانہِ پاکٕچ تِلاوَت. کیٛاہ؟ قۄرانہِ پاکٕچ تِلاوَت. حدیٖث پاکَس منٛز چھُ یَتھ گَرَس منٛز قۄرانہِ پاکٕچ تِلاوَت کٕہٕنۍ آسہِ نہٕ کَران، نٮ۪صٕب راتھ ییٚلہِ وٲژ کۄس؟ قۄرانہِ پاک چھُ گَرٕ والٮ۪ن بد دعا کَران، نعوذُ باللہ مِن ذٰلِک. قۄرانہِ پاک چھُ گَرٕ والٮ۪ن کیٛاہ کَران؟ بد دعا. کیٛاہ چھِ کَران؟ کہِ یِمو کوٚر نہٕ میون حق اَدا، احترام کوٚرُکھ، اِکرام کوٚرُکھ، تھزرَس تھووُکھ، أتٕر تہِ مہ ژھٕس، مگر تِلاوَت کٔر نہٕ کٲنٛسے. تہٕ گوٚو حقوٗقو منٛز اَکھ حق تِلاوَت تہِ. کَم اَز کَم گژھِ اِنسان ژَتجی ہَن دۄہَن منٛز قۄرانہِ پاک مۄکلاوُن. کٔژَن کِتابَن منٛز چھِ لیکھِتھ؟ ژَتجی ہَن دۄہَن. اور أڑۍ خۄش نصیٖب چھِ مۄکلاوان رٮ۪تَس، اَکھ اَکھ سِپارٕ پٔڑٕکھ پرٛٮ۪تھ دۄہ، رٮ۪تَس مۄکلے 30 سِپارٕ، تَوَے تھٲیِکھ اَتھ 30 سِپارٕ بَنٲیِتھ. کیٛاہ؟ آ، نبی کریٖم صلی اللہ علیہ وسلم زَمانَس منٛز آسان سِپارٕ، نہ ٲسۍ سِپارَن ناوٕے، یہِ چھُ اُمَتَن کوٚرمُت مُتعین کٔمۍ. اور اَتھ ہیٚکہِ نہٕ دُنیِہُک کانٛہہ طاقتٕے اِنکار کٔرِتھ، کانٛہہ ہیٚکہِ نہٕ ؤنۍتھٕے بہٕ حظ بَناوَس 50 سِپارٕ، بہٕ حظ بَناوَس 40، نہ ہیٚکہِ کانٛہہ 40 بَنٲیِتھ اَتھ، نہ ہیٚکہِ کانٛہہ 50، کیٛازِ اُمَتُک اِتفاق گوٚو یِم ہَسا چھِ 30 جُز. کٔژ جُز چھِ؟ 30. اور یِم ناو تہِ کٔرۍ اُمَتنٕے اَتھ، یِم ناو ہیٚکہِ نہٕ قیامتَس تام مِٹٲیِتھ کانٛہہ، حالانٛکہِ نہ چھُ قۄرانہِ پاکَس منٛز یہِ حُکُم، نہ چھُ حدیٖث پاکَس منٛز یہِ حُکُم، مگر اِجماعی اُمَت گوٚو اَتھ پٮ۪ٹھ، یِم بَنن 30 جُز. کٔژ؟ یِتھَے کٲٹھۍ بَنٲے اَسہِ 7 مٔنزِل. کٔژ؟ 7 مٔنزِل بَنٲے اَسہِ اَمہِ موٗجوٗب یِم خوٗب تِلاوَت کَرَن وٲلۍ ٲسۍ، تِمَن فرمووُکھ کہِ تُہۍ ٲسۍزیو پرٛٮ۪تھ دۄہ اَکھ اَکھ مٔنزِل پَران، ہَفتَس منٛز مۄکلہِ قۄرانہِ پاک، تہٕ کَم اَز کَم 40 دۄہ. کٔژ؟
ییٚلہِ ژَتجی ہن دۄہن منٛز کرِ قۄرانہِ پاک ختم کرنٕچ کوٗشِش. کُنہِ دۄہ گژھیٚس کَم پَہن تِلاوَت، کُنہِ دۄہ گژھِ ذرا زیادٕ پَہن، ژَتجی ہن دۄہن اَندر اَندر یہِ چھُ قۄرانہِ پاکُک حق. تہٕ یَتھ محفِلہِ منٛز مۄکلاوان ٲسۍ تٔتی ٲسۍ کران شروٗع، فرمووُکھ یِہوے گوٚو حالہِ مُرتحل، یِہوے گوٚو حالہِ مُرتحل. تُہۍ تھٲیزیو دھیان، ییٚلہِ تراوی منٛز قۄرانہِ پاک بوزناوان چھُ حافِظ، کیازِ ییٖژاہ تَرٲوی ضروٗری تہٕ اَہم چھِ تیوٗتاہ چھُ ضروٗری قۄرانہِ پاک مُکمل کَرُن کَتھ منٛز، تَراوی منٛز. علم تَرا کیفا، سۄ گٔے ضروٗرت تِنہٕ پوٗرٕ کَرٕنۍ مجبوٗری. کِتابَن منٛز چھُ لیٚکھِتھ ییٚمِس نہٕ دۄیہِ کُنُتھ یاد آسہِ کیاہ سُہ کیاہ پَرِ، رۄبنا آتِنا فی دُنیا حسنتم و فی الآخرتِ حسنتم و قنا عذاب النار، گوٚو ووٚتھُس نکھ. مگر اگر وۄنۍ کٲنٛسہِ دۄیہِ کُنُتھ یاد کوٚر، چاہے بُزرگی منٛزٕے اوس، وۄنۍ چھُ سا دۄیہِ کُنُتھ پَرُن کِنہٕ رۄبنا آتِنا. الحمدُاللہ. یِتھٕے کٲٹھۍ چھُ اگر حافِظ ٲسۍ نہٕ برونٛٹھ کِہیٖنۍ، اِسلیے ٲسۍ مجبوٗری علم تَر ٲسۍ پَران، مگر اگر حافِظ کلام اللہ اوس، تیٚلہِ چھُ ضروٗری قۄرانہِ پاک بوزُن. دُنیا خٲطرٕ کۭژاہ محنت کَرٕنۍ اِنسان، تَرٲوی منٛز چھُ اِنسان گَرِ دِوان نظر کٔژ مِنَٹ لٔگۍ کیٛاہ، پَتہٕ چھِ کَران پانہٕ ؤنۍ تِم کَتھ تہِ دۄہلہِ، دوٚپمَس تُہُنٛد اِمام کوتاہ کال دِوان تَرٲوی، دوٚپنَس اوٚڑ گٲنٛٹہٕ کیٛاہ، دوٚپنَس سون دِوان وُہَے مِنَٹ، سون دِوان. مےٚ اوس آز اَکھ مَسلہٕ اَکھ آمُت مےٚ نِش أزۍ کہِ اَسہِ حظ چھُ اِمام صٲب، سُہ چھُ فجر نٮ۪ماز مۄکلاوان دۄشوَے رکٲژ سورُے پانٛژَن مِنٹَن اَندَر اَندَر، کٔژَن، یعنی پانٛژھ مِنَٹ ژور مِنَٹ چھُ دِوان کَتھ نٮ۪مازِ، اور رُکوع سجدٕ چھُنہٕ یِوان اَتھِ کِہیٖنۍ، سُہ چھُ گژھان سجدَس منٛز. أسۍ ییٚلہِ گژھو تٔمۍ چھُ آسان کَلہٕ تٔمۍ منٛز تھوٚد تُلمُت. دوستو وارٕ گژھِ بوزُن، فجر نٮ۪مازِ منٛز ٲسۍ زیٖٹھ کِراتھ کَران رسول پاک صلی اللہ علیہ وسلم. چلو وۄنۍ وَنو کُنہِ جایہِ چھُنہٕ اِمام صٲبَس زیادٕ یاد کِہیٖنۍ، مگر رُکوع ہیٚکہِ نہ سُہ آرام سان کٔرِتھ، سجدٕ کَرِ نہ سُہ آرام سان. حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ تشریٖف فرما مسجد نبویَس منٛز، شخصا آو تٔمۍ پٔر نٮ۪ماز، تحیت المسجد پَرنا کیٛاہ پَرنا، تَمہِ پَتہٕ آو بیوٗٹھ مجلِس منٛز، مجلِس منٛز بیوٗٹھ، فرمووُس رسول پاک صلی اللہ علیہ وسلم، تِکیٛازِ تِم ٲسۍ تٔمِس وٕچھان نٮ۪ماز پَران، نو مُسلمٕے اوس، فرمووُس قُم فصلہِ فإنک لم تُصلی، فرمووُس کھڑا گژھ تھوٚد وَتھ نٮ۪ماز پَر، نہ یہِ ژےٚ پوٚرُتھ نہٕ نٮ۪مازٕے، ژےٚ پوٚرُتھ نہٕ. تٔمۍ پٔر دوٚیمہِ لَٹہِ نٮ۪ماز، پَتہٕ آو بیوٗٹھ، فرمووُس قُم فصلہِ فإنک لم تُصلی، کھڑا گژھ نٮ۪ماز پَر، ژےٚ پوٚرُتھ نہٕ نٮ۪مازٕے، ژےٚ پوٚرُتھ نہٕ. اور فرمووُکھ یُس یہِ رُکوع پَتہٕ چھُ کَرُن سمیع اللہ لمن حمیٖدہ کیٛاہ، یہِ چھُ وٲجِب، اَمہِ ساتہٕ چھُ کھڑا روزُن کیٛاہ، دۄن سجدَن درمیان یَتھ جلسا وَنان چھِ سُہ تہِ چھُ وٲجِب، سُہ تہِ چھُ. تَمہِ ساتہٕ چھُ دعا تہِ اَکھ، اللہ مغفِرلی وَرحمنی وحدِنی وَرفانی وَجبُرنی وَسترنی. اِسلیے ییٚلہِ اِمام آسہِ تٔمِس گژھِ سُہ گژھِ ضروٗر نٮ۪ماز پَرناوُن کیٛاہ، اِطمِنان سان، تاکہِ مُقتدی تہِ ہیٚکہِ کَم از کَم ترٛیٚیہِ لَٹہِ سُبحانہ رۄبی العظیٖم سُبحانہ رۄبی العلیٰ پٔرِتھ. تہٕ وۄنۍ اگر حافِظ چھُ کُنہِ جایہِ گامہٕ وٲلۍ چھِس نہٕ تیارٕے، أسۍ پَرو نہٕ کِہیٖنۍ. دوستو سارنٕے پِرٛژھ پَگاہ اللہ تعالیٰ معٲشر کِس مٲدانَس منٛز کہِ تۄہہِ حافِظ اوسوُ برونٛٹھ کَنۍ، تۄہہِ کیٛازِ پَروٕ نہٕ تَرٲوی أمِس پَتہٕ کِہیٖنۍ، قۄرانہِ پاک گژھِ ہا مُکمل. تہٕ بہرحال ییٚمہِ دۄہ حافِظ قۄرانہِ پاک مۄکلاوان چھُ، چاہے کُنتٕرٛہمہِ تَرٲوی منٛز مۄکلٲیتَن یا سَتووُہمہِ اَٹھووُہمہِ، دھیان گژھِ تھاوُن. سُہ چھُ کَران کٲم، ییٚلہِ کُنوُہِم رکعت آسہِ تَرٲوی ہِنٛز کَمِچ، سُہ چھُ تٔتھۍ منٛز مۄکلاوان قۄرانہِ پاک وَنناس، اَمہِ پَتہٕ چھُ روزان پَتہٕ اَکھ رکعت لاسٹٕچ، تَتھ منٛز چھُ پَران بیٚیہِ الف لام میٖم ذالِک الکِتاب لا ریب فیٖہ. سوال، سُہ کیٛازِ پَران بیٚیہِ تَتھ منٛز الف لام حالہِ مُرتحل کیٛاہ، اَمیُک معنی گوٚو مےٚ مۄکلو قۄرانہِ پاک، بیٚہم نہٕ کیٚنٛہہ، بیٚیہِ کٔر شروٗعات. سوال، یہِ کیٛازِ فرموُکھ حالہِ مُرتحل چھُ افضل عمل، یہِ کٔرِو. اَمہِ موٗجوٗب شیطان سٕنٛز کوٗشِش چھِ آسان، ییٚمہِ اِنسانَن اَکھ قۄرانہِ پاک مۄکلوو، یہِ گوٚژھ نہٕ وۄنۍ دوٚیِم شروٗع کَرُن، یہِ گوٚژھ لَگُن دُنہِکِس کارَس اورٕ یورٕ آوُر، بَس تھاوُن گوٚژھ قۄرانہِ پاک طاقتَس پٮ۪ٹھ، پَتہٕ گوٚژھ نہٕ پَرُن، یہِ چھُ شیطان سٕنٛز کوٗشِش. اور قۄرانہِ پاکَس کیٛاہ شرف، سُبحان اللہ، مٔرِتھ لَگہِ پَتہ. دوستو تِلاوتَس گوٚو ثواب الگ کیٛاہ، مگر اَمِکۍ انوارات برکات یِم چھِ الگ، یِم چھِ الگ. بیٚیہِ فرمو نبی کریٖم صلی اللہ علیہ وسلمو، فرموُکھ ہے صحابہ، یِتھ کٲٹھۍ چھِ أسۍ کھاے پٮ۪وان دِلَس، کھاے پٮ۪وان دِلَس پٮ۪وان، عرض کوٚرُکھ دوٗر کِتھ کٲٹھۍ گژھِ کھاے، مُختلِف چیٖز فرمٲیِکھ علاج، تَتھ منٛز فرمووُکھ اَکھ تِلاوَتہِ قۄرانہِ پاک، تِلاوَتہِ
معلوم سپدو قرآن پاک کہ تلاوت سچ انسان سن دلش کھائے دور گسن اور کھائے پہ اللہ تعالیٰ دی نجات شیشس پہ کھائے تت یہ بتھ بوزن شیشترس پہ کھائے تک کمزوری گسن اتھے کٹ دلس یل کھائے پہ اللہ تعالیٰ بچین تیل انسانس خطر اس خوش کہ یہ تعداد مسلمان ہز خوش گھ آسن مگر یہ سن سن نوجوان کالجن مگر یونیورسٹی من پڑھن دوستو یہ مجھے بڑ تعداد تہذ یہ قرآن پاکس پہ ایمان یہ خدا سندس گرس من ون دوستو ات مجھ بہ ہاتھ فیصدی پوز یہ یہ عقید گیل کی گیل چھ تیار جوان تم یہ زن ون خدا شین نوزب اللہ ذالک ایتھیسٹ بنے مت تم بہت پنہ بستی ہند حال ون پن ڈسٹرکک دورک تھو تھی اتھ وجہ کہ وم ایمان تین رود مضبوط کہین ایک ڈاکٹرن کور مے فون ڈاکٹر صبن اکی الیک سلیک دون مجھے کھانا مسل ون مے دس ہے ون فونس پہ آخر فون کت کچھ دپن نا بہم اور مس ہے ول یہ مس ہے یوت دور کیا یہ دور یون مجھے وچمت آج تم بت زان اوتان برحال آئے گئی کت اخ دعا گو تو آو نفرا الیک سلیک دپن بہ فلین ڈاکٹر صاحب مے دس آ ٹھیک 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 فون کرن واریہ کال برو دپن حرض مش چلو برحال مہمان اس مہمانس اکرام احترام کرن تریش دام شاہد دام یہ فرمو رسول پاک سس مو من کان منکم یومن باللہ والیوم الاخر فلیکرم ضعیفہ اس تہ مز ایمان آس تون پروردگار سن ذاتس پہ آخرتس پہ سہ کرن احترام پنس مہمانس اور نبی کریم صلی اللہ علیہ وسلم غیر مسلم مہمانس تہ احترام کرن مہمانس تو یل پوس شرارت گھن کھسن کی شاید مہ کھی اڑن ون نہ یل پوس گھر یون دوستو تم سی برکت کران پروردگار عطا مہمان برحال کور مے ست کلام مے ونیو کیا اس ون دپن نا نوم نیرن نتن پتہ کر بہ کت ون اس کی طلبا تمو مکلو سبق پڑھت بیس کی مہمان تم کر تم اچھا نیرو خدا سوال اس کت کر مے دس مس ون گھریلو کیا ہت بدی مسائل ساری چیز ہکان انسان موبائلس پہ پریت تہ آج ریکارڈنگ تہ گھن آج کیا مشورہ کر بچور اگر مشورہ کور یت کالس آس مشورہ ووتمت کت خبر کت اور پٹ آبا اس گومت اگر کھانا بتہ آس کھیون تو نموس ریل تلت کیا تو ترو فکر بت آ چلن نموس ریل تلت یہ حرام شران کت کٹ ہکو کنس ریل تلت تمس اطلاع گھن برائے اہن چھ کن سات انسان پان وی کت کر یہ گو اس پتہ یہ امس ہک اک قسم مشورہ دت یا اتھے کٹھ کھانس مسلہ پرچن سہ ریکارڈنگ دن درت کت فیس بکس کت تین یہ شران منع سیودی کتھا اخ مجلس پن مجلس تتین ہک انسان تمہ انداز کت کر یہ عوامس ون بس سچ پوچھو تماشا اخ ظاہر لگ نت بوجھ پرسان کہین ات لگ بوجھ پرسان ون یل ساری درائے مے دس ڈاکٹر صاحب کیا تہ ون دون مے حس ون اللہ تعالیٰ ہس متعلق کمس مے دس اللہ تعالیٰ ہس متعلق کیا ون دپن یہ کہ سہ شاہ کن خدا شاہ کن مے خبر یمس آس گرک مسلہ تی پریس تی ون خدا یوت پوڑمت لیوکھمت انسان یس ڈاکٹر آس مش ان پڑھ مش تم سوری آن ادر پوڑمت انسانس رگ کچھس اڑج کچھس شاہ کن مسوال کتہ کم کم چیز برحال کر مے امس ست کتس حدس تین گو سطمعین تو تین مے پتہ تہ زان اللہ تعالیٰ یہ زان سہ دم سوال گو قرآن پاکس متعلق کیا یہ خدا سن کتاب کن اس خدا سی مانن آپ سہ کیا مان تہذ کتاب امہ پتہ کور امس یورے سوال نبی کریم صلی اللہ علیہ وسلم متعلق مس چون کیا عقیدہ تم متعلق کہین مکلو قصے مے دس ڈاکٹر صاحب مے ون تو مطلب یوت کیا گو وچ مطلب نہ خدا اس پہ بھروسہ سن خدا چھ کہین قرآن پاک چھ کہین حتیٰ کہ نبی کریم سن پاک ذات اتت تہ اور اسلام یوت چھ سہ مذہب یت من سون اکھ اکھ چیز کیا موجود چھ نہ اگر کانس ونی ونیو تہند نبی کریم سن کتن تہ تولد سپدمت اتھ حس تھف کرت نمون دپس یہ گئی سہ جائے کیاز مولد چھ موجود اگر کانس ونی ون ژٕ تہندس نبی کریم سنس پہ یس گوڈنچ وحی گئی نازل اتھ حس تھف کرت کھالون گاری ہرا من دپس یہ گاری ہرا ونوس نا اگر دپ تہند نبی کریم صلی اللہ علیہ وسلم یل روپوش بیچ گارس مز یل تمن ہجرت اس کرن اتھ حس تھف کرت نمون ہاوس سوئی گار تتھ پوزیشن پہ دپس یہ گو گاری سور گاری
اگر سُہ وۄنۍ کٕمو وَتو پٔکۍ تِم وَتہٕ تہِ ہاووس، چوٗنٛکہِ طریٖق الحجرا مکہ شریٖف پٮ۪ٹھ یۄس مدیٖنہ طیبہ واریاہ وَتہٕ چھِ تَتھ منٛز گژھان، أکِس چھُ ناوٕے طریٖق الحجرا طریٖق ال أسۍ ہٮ۪کوس یِم سٲری چیٖز ہٲیِتھ رَژِ رَژِ کَتٮ۪تھ کوٚر تِمو قیام. اور عجیٖب معاملہٕ چھُ، مدیٖنہ طیبَس منٛز چھُ قُبہَس نزدیٖک اَکھ کیوٗر اَکھ، سُہ اوس تَمہِ زَمانہٕ تہِ سُہ کیوٗر. صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم، یَتھ حظ چھُ کیوٗر اَکھ ییٚتٮ۪تھ تہٕ اَتھ حظ آب گُتُل، یعنی آبہٕ چھِنہٕ اَتھ کٔمی کینٛہہ مگر ٹیوٚٹھ چھُس، کیٛاہ چھُس اَتھ چھُ آب ٹیوٚٹھ، یعنی حضرت کینٛہہ دعاے خراب فرمٲیِو کہِ اَتھ گوٚژھ کینٛہہ گژھُن. حضرتو نیوٗ تشریٖف، تَمہِ منٛز کھولُکھ آب، کَمہِ منٛز کھولُکھ حظ بالٹیٖن سۭتۍ کھولُکھ آب رازَس تَتھ کٔرِتھ تہٕ یہِ بوٚرُکھ پیالَس منٛز تہٕ حضرتو ترٛوو یہِ پنٛنِس دَہنہِ مُبارکَس منٛز، کٔرٕکھ کۄلکَس، یہِ کۄلکَس ترٛٲوٕکھ واپَس أتھۍ منٛز، کَتھ منٛز، أتھۍ کیٖرِس منٛز ترٛٲوٕکھ أتھۍ منٛز. اوٚتانۍ کیٛاہ اوس اَتھ آب ٹیوٚٹھ، وۄنۍ ییٚلہِ کھولُکھ اَمہِ منٛز سُہ اوس مٔدُر گوٚمُت. کیٛاہ اوس، کیٛاہ اوس عجیٖب معاملہٕ، کیٛاہ چھُ مےٚ وَنُن؟ بہٕ تہِ گوس تَتھ کیٖرِس پٮ۪ٹھ ترٛیش چٮ۪نہٕ خٲطرٕ، تَتہِ اوس دَرواز بنٛد. کیٛاہ اوس دَرواز، کیٛاہ اوس تَمہِ ساتہٕ بنٛد؟ تِکیٛازِ وٕنۍکٮ۪س چھُ کٔمِس تانۍ نفرٕ سٕنٛدِس تحویٖلَس منٛز، یُس مےٚ نفر اوس سۭتۍ یُس گایِڈ اوس، دوٚپُن کینٛہہ پَرواے چھُنہٕ بہٕ واتناو ترٛیش ڈیرَس پٮ۪ٹھ. سُہ گوٚو پَتہٕ دۄہلہِ گٲڑۍ ہٮ۪تھ اوٚنُن ترٛیش کِنۍ تَمے کیرِ منٛز کھٲلِتھ، مےٚ تہِ چھِ تَمِچ ترٛیش چھٔمٕژ، تَمے کیرِچ ترٛیش یَتھ منٛز کۄلکَس چھِ ترٛٲومٕژ رسولِ پاک صلی اللہ علیہ وسلم. نہ حظ وۄنۍ ؤنۍتو کُس چیٖز چھُ کھٔٹِتھ، کانٛہہ چیٖزا چھا کھٔٹِتھ؟ اَکھ اَکھ رَژھ خنٛدق کَتٮ۪تھ کھوٚو ییٚتٮ۪تھ. اور غزوہ عہدَس منٛز دَنانہِ مُبارک گوٚو شہیٖد، اور سَرِ مُبارک گوٚو شہیٖد. پَتہٕ کوٚتَتھ نی صاحب صٲبو رسولِ پاک صلی اللہ علیہ وسلم؟ سۄ جاے چھِ موٗجوٗد، پہاڑَس چھِ منٛزباگ ییٖژ گٔلی اَزلَے تھٲومٕژ پَروَردِگارَن، بہٕ تہِ چھُس تَتھ گٔلی منٛز ژامُت واریاہ لَٹہِ. اور اَنٛدَر ییٚلہِ اَژان چھِ صرف چھُ دۄن نَفرَن ہٕنٛز جاے، اَکھ چھِ کُرسی ہِش بَنٲیِتھ پَروَردِگارَن ہٕنٛز اَزلَے بَنٲیِتھ، بیٚیہِ ہیٚکہِ برونٛٹھ کَنہِ اَکھ نَفَر کھڑا گٔژھِتھ. توٗرۍ نِیِکھ رسولِ پاک صلی اللہ علیہ وسلم، کیٛازِ تَمہِ ساتہٕ گوٚو نہٕ حملہٕ زَبردَس. میٛانہِ وَننُک مطلب چھُ کانٛہہ چیٖزٕے چھُنہٕ سُہ یُس کھٔٹِتھ آسہِ، یہِ چھُنہٕ سُہ کینٛہہ یِہوٚے ہوٲیی اہن حظ کَتہِ تانۍ حظ ٲسۍ، کوٚت تانۍ حظ نیوٗکھ تشریٖف، کَتہِ تانۍ حظ کیٛاہ تانۍ نہٕ. یوٗتاہ چھُ مضبوٗط سون دیٖنہِ اِسلام، اَکھ اَکھ پیوٗنٛت چھُ موٗجوٗد، اَکھ اَکھ رَژھ چھُ موٗجوٗد، نہ حظ تِم ہتھیار تانۍ چھِ موٗجوٗد. مدیٖنہ طیبَس منٛز چھُ ییٚتٮ۪ن تُرکُک ریلوے سٹیشَن چھُ کَتٮ۪تھ، کیٛازِ تُرکٕچ حکوٗمت ییٚلہِ ٲس سعوٗدیَس پٮ۪ٹھ، تُرکہٕ پٮ۪ٹھ ٲس یِوان ڈایریکٹ ریل کوٚت مدیٖنہ پاک ڈایریکٹ، اور ریلوے سٹیشَن چھُ موٗجوٗدٕے، ریلہِ پَٹر تہِ چھُ موٗدوٗلی، ریلہِ ڈَبہٕ تہِ چھُ تٔتھٕے. بہٕ چھُس تَتھ ڈیرے ڈَبَس منٛز تہِ ژامُت، مےٚ دوٚپ دِمہوس نظر أنٛدرٕ کیُتھ چھُ. تہٕ تَتھ منٛز تِمو تھٲومٕژ نُمٲیِش حظ ایٚگزِبِشَن، کَتھ منٛز، ریلوے سٹیشنَس یُس تِمو بَنومُت اوس تُرکو دوٚیمِس پورَس پٮ۪ٹھ. تَتہِ چھِ مُختلِف چیٖز ہتھیار، کِتابَن منٛز اوس لیکھِتھ، کِتابَن منٛز اوس لیکھِتھ زِرہ، ٲس نہٕ زِرہ یا ڈھال، پُڑمُتُے یوت اوس، مگر تَتہِ چھِ تِم لٲگِتھ تہِ حظ. وۄنۍ کیٛاہ چھِ تَتہِ اَکھ تَلہٕ چھِ تَتہِ یہِ حظ یہِ تیٖر کَمان، کیٛاہ تیٖر کَمان کیٛاہ چھِ، سُبحان اللہ. غزوہ عہدَس منٛز ٲسۍ رسولِ پاک صلی اللہ علیہ وسلم ییٚلہِ زخمی سپدے، کُفارَس چَلاوان تیٖر پیٚٹھُس پٮ۪ٹھ پیٚٹھُس پٮ۪ٹھ پیٚٹھُس پٮ۪ٹھ، اور چَلاوان اوس حضرت سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ، پِلناوان ٲسِس رسولِ پاک صلی اللہ علیہ وسلم، کٕم تیٖر ٲسِس پِلناوان، ہُہ اوس پَران ہُتھ منٛز اَتھ نہ تیٖر کَشَس منٛز تُلان تہٕ چَل یہِ حظ یَتھ منٛز کَمانہِ منٛز چَلاوان، تَتھ چھِ عربی پٲٹھۍ وَنان قوس، کیٛاہ چَلاوان، فرموس اِرمہِ اِرمہِ فِدا کا بی وَمی، چَلاو تیٖر چَلاو تیٖر. ووٚنمَے مول تہٕ موج، ووٚنمَے مول تہٕ موج. دوستو یۄس یہِ کَمان چھَنہ، سۄ چھِ اَتھ ایٚگزِبِشنَس منٛز موٗجوٗد، اَتھ نُمٲیشہِ منٛز. تَتھ چھِ تَلہٕ کٔنۍ لیکھِتھ یہِ ہَسا چھِ قوس سعد ابن ابی وقاص سٕنٛز، کٔمۍ سٕنٛز؟ نہ حظ اگر بہٕ ییٖژ بٔڑ کِتاب پَرٕ ہا نہٕ، ییٖژ بٔڑ کِتاب حضرت سعد ابن ابی وقاصَس مُتعلِق، لۄکٕٹ سستی چھَنہٕ کینٛہہ، عشرِ مُبشرہ منٛز چھِ سعد ابن ابی وقاص، مطلب تیوٗتاہ اَثر گژھِ ہے نہٕ مےٚ کینٛہہ یوٗتاہ اَثر مےٚ سُہ کَمان وٕچھِتھ گوٚو. کیٛاہ مےٚ دوٚپ پَروَردِگارٕے بہادُر کوتاہ چھُس اوسمُت، اَکھ اَن چھُ تَتھ ییٚتٮ۪تھ، بیٛاکھ اَن چھُ تَتھ ییٚتٮ۪تھ، تَتھ حظ کَمانہِ، سۄ چھِ تھوٚمُت تِمو فرٛیمَس منٛز بنٛد کٔرِتھ حظ، مطلب محفوٗظ. مےٚ چھُ وَنُن کُس چیٖز چھُ کھٔٹِتھ، نہ حظ اَتہِ چھُ اَکھ اَکھ چیٖز تانٮ۪تھ ہٲیِتھ تہٕ بٲیِتھ. گوٚو یِتھ کٲٹھۍ آفتاب چھُنہ برونٛٹھ کَنہِ آسان آفتاب، سیوٚد چھُ باسان تِتھَے کٲٹھۍ چھُ رسولِ اکرم صلی اللہ علیہ وسلم، یعنی سیوٚد حظ بِلکُل نٔنۍ حظ نٔنۍ چھِ نٔنۍ چھِ، چھُٹِتھ چھُنہٕ کانٛہہ چیٖز. بیٚیہِ یُس زیادٕ گہرٕ مُطالعہ کَرِ نہ سیٖرتُک، تٔمِس چھُ باسان زَن پَنُن پان تِمنٕے سۭتۍ، پَنُن پان تِمنٕے سۭتۍ.
مثلا مسجد نبویس من گھس تمس باسہ عجیب غریب یتن پڑھنا نماز رسول پاک سم یتن کران اعتکاف یا تھمبس لکھت استوان وفود اتن وفد ٹھہران یہ گو صفا یتن اصحاب صفا آسان یوتاہ مضبوط تو یوتا رس ہائت تو بہت بہرحال امس ڈاکٹر صبس پھس مے مس ڈاکٹر صاحب مے ون تو ٹھیک گئی یہ دلیل اک گو گناہگار گناہگار ساری سن چلت اور کانس کم کانس زیادہ مگر اللہ تعالیٰ چھ ایمان ختم گسن کہین رود نا دپن ات من قصور مینس مال سند کم سند امس مال سند قصور کیا الحمد للہ دپن میلس مالس اس تمنا یہ گھس بھرن ڈاکٹر کیا آج نا چومت امکی آکسیجن اس تو دروی ڈاکٹر اگر جنت ون اللہ تعالیٰ جنت گیا کن ڈاکٹر بناو نیچو دس فی الحال بناو سہ ڈاکٹر پہ وچو جنتس کرو کی نت کی مش گرس کی اولادن متعلق گھس آن رتوی تمنا دپن تمس اس یہ تمنا یہ گھس بھرن ڈاکٹر اس لیے مے اس پابندی مسجد گھنس کیا مے اس پابندی مسجد گھنس کنس مولوی ست مضافہ کرنس مکتبس من گھنس بہ ہان نورانی قیدس تہ ات لگت مال سن تمنا گو پور مال سن تمنا سہ گو سلیکٹ تمس تم دم تریم وری یہ سا یہ ٹریننگ کن مکلم دون مگر ون ایمان مکلو سوری تھی ست یہ بہان ون کہ سن بچہ کیا بنین پائلٹ بنتن کیا بنتن مگر دوستو اگر ایمان خطر اس من ایمان اس خطرس من جہن تیل کیا کور اس پن اولادن ست اولاد امانت اس لیے ضروری کوشش کریں کہ میون اولاد گوس دینس ست وابستہ روزن امو من واحن بچن سریا سن یاد الحمد للہ رب العالمین تر متعلق کیا فرمو رسول پاک سسمو برمو مے تمنا کیا مے تمنا سورہ یاسین شریف گوس مینس پریت کس امتس زبانی یاد آس بس ون بزرگ تہ اگر یاد کرے مس یاد مگر روزن یاد کرن روزن یاد کرن مے سا بزرگ اخ تبلیغس من وہ بزرگ سمت مے وچ اک دہ سہ کران یاد سپارن ناو کمک سپارن چھ ناو الف لام میم سیکو تلک رسولن تناول موسن لا بلا جرویزا سمی ولا اننا قال الملو والم یا تذرون وما من داب وما ابر رو اور روباما تو سبحان اللہ جی چلو چودہ پندہ بوزنائی بھی پتہ تھی مت مے دپ تمس ہتھ ٹھیک کر سپارن ناو یاد دپن ہتہ ومبر چھ گمت مے زائی کیا ون لوگس تبلیغس من بڑھت تو مے کت گھس قرآن پاک یاد ون چھس بہ سپارن ناو یاد کر سپارن ہند مے دس تم سی کیا گھس دپن بہ ون پروردگار دپس پروردگار لکچارس من اس یہ دینس کنت زیادہ کہین ون کرہا بہ قرآن پاک یاد مگر مے کیا یاد گھس ون چھس بہ کران قرآن پاک سپارن ناو یاد مے تل تت حفظن من مے تل تت حفظن من تل مے بس کران سپارن ناو یاد ون مولانا عمر صاحب پالن پوری علیہ رحمہ یل بیان اس کران عالم اس تم مگر بروٹ تم حفظ کورمت پتہ اس اٹکن تم کن جائے یل آیت پڑھن مز اس تم اڑن گھن مشید کن جائے پتہ اس فرماؤن مے بہت اخ حافظ اک یتن بروٹ کن اس جید آس کیا آس سن پہ رمضانی حافظ آس نی کہ دس کرو پار یاد چمس بوزنو نا جید حافظ پتہ اس حضرت فرماؤن بھائی آپ تو بچپن کے حافظ ہیں کس کے بچپن کے اور میں پچپن کا حافظ ہوں کیا تمو کور پانچونزہ وری اس عمر مبارک یل تمو حفظ کور کس پانچونزہ وری سوال تم کم موجوب کور ون امہ موجوب نی کی ون میں حافظ صاحب ون بوزن نا یل سہ وچن اس فضائل حافظ کلام اللہ اس کتیا فضائل اقرا ورتقی پڑھتا جا اور چڑھتا جا تو بجرس مز کور تم قرآن پاک یاد سوری تو اگر بزرگ سورہ یاسین یاد کرن لگتن پانچ وری شہ وری لگتن نیت کیا کرن کہ رسول پاک سسمو فرمو مے تمنا مینس امتس گوس سورہ یاسین یاد آسن دوستو یہ کروس نیت یہ چھا لکٹ نیت تہند دل مبارک اس خوش بہ گوس اک دہ اکس بستی من مے کرن تم وعدہ دپک ہے تھی کرو سورہ یاسین شریف یاد مکتب اس دمہ وری گوس بہ تور تقریباً شیئی ترہ بچی سورہ یاسین یاد کورمت وری کتس اکس وری قرآن پاک عجیب غریب کتاب مگر یہ لگ پتہ مرت کیا آخری کلام تکیاز آج دہس آکمت لکھ اللہ تعالیٰ فرماؤن قرآن پاکس من
يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين قل بفضل الله وبرحمته فبذلك فليفرحوا الله تعالى فرمى يا أيها الناس دنيك لوكو قل يا أيها الناس فرمى يا دنيك لوكو قد جاءتكم موعظة من ربكم دنيك لوكو پروردگار سن طرف وہ تہ نش موعظہ موعظہ گو نصیحت کیا نصیحت نصیحت معنی گو یل سہ تہ نصیحت پہ پکیو تہ بنو پابندی شریعت کیا بنو نماز تہ گژھ زندہ روزہ تہ تلاوت تہ ذکر اذکار تہ قربانی تہ صدقہ خیرات تہ سورے ظاہری و شفاء لما فی صدور بیچ شفا دل کین دادن دل کین دل کین دادن شفا قرآن پاکس دلک داد اتھ منز اندھیری اگر اللہ تعالیٰ بچین ایمان رستی اندھیری آس درائی اندھیری ایمان ست کفرچ اندھیری شرکچ بدعتن ہن پتہ یم زن باقی داد کین کیا حسد بغض فرموس قرآن پاکس تہ گژھی ژے اتھ سرچہ میلی کیا شفا میلی ژے ریات گژھ دور اخلاص یی خدا سند محبت یی تہذ عظمت یی گو دلک روگ گژھن سری دور سوال یہ صرف أندرمن یوت دادن علاج فرمو ظاہری دادن تہ علاج اکھ شخص آو عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم سینس سم دود کیا فرموس تلاوت کر کثرت سان تلاوت کر بیاکھ شخص آو ہٹس سم دود کت فرموس تلاوت کر ہمس تہ فرموک تلاوت کر یمس تہ فرموک تلاوت کر ون نزل من القرآن ما هو شفاء ورحمۃ للمؤمنین اور فت فرموک آیہ کریمن منز اثر تھمت پروردگار آیہ کریمن منز اثر اکھ بزرگ فرمو مے نش آو شخص اکھ تم دپ مے حض خارش سرس پانس کیا چھم فرموس الا یعلم من خلق وهو اللطیف الخبیر نیر لاگ یہ پڑھن امی ورد کر کیا کر کیا دو گئی دونس مے حض مکلے خارش سری جوانا اکھا مے نش کمرس تکلیف مے دپس گوبرا ہمت چھ کرن دپن نہ حض ون چھ کمر دود چھم مے دپس علم نشرح لک صدرک بسم اللہ ہت اکھ تسبیح پڑھن کٔژ ہتہ پھر اول اخر درود شریف ہتھ گۄڈٕ تہٕ لاسٹس تہِ پتہٕ دیُن ترٛیش پوک سۄ چینۍ بیٚیہِ دیُن زیتوٗن کِس تیٖلس پوک تٔمِس مٲلِش کرٕنۍ کیاہ کرٕنۍ گوٚو سُہ بہرحال واریاہ رٮ۪تھ گٔے مےٚ سُہ سمکھیو مےٚ الیک سلیک کوٚر مےٚ سُہ کیاہ خٲر پٲٹھۍ دوٚپُن الحمدُاللہ دوٚپُن ہتھ فیٖصد یہِ ٹھیٖک دوٚپُن بہٕ چھُسے زٔمیٖندٲری کران گُڑٲے تہِ کران معلوٗم سپدیو کہِ قۄرانہِ پاک چھُنہٕ صرف بٲتنی دادنی یوت علاج کینٛہہ بٔلکہِ چھُ ظٲہری دادٮ۪ن تہِ علاج زیادٕ اوس سُہ علاج کتھ نبی کریٖم صلی اللہ علیہ وسلم اوس طبیعت نا ٹھیٖک طبیعت ٲس نا ٹھیٖک ملٲیک آو خدمتہِ بابرکتس منٛز واریاہ ملٲیک أڑۍ بیٖٹھۍ پایہِ مُبارکو کِنۍ أڑۍ بیٖٹھۍ سرِ مُبارکو کِنۍ أکۍ ملکن ووٚن بیٚیِس ملکس دوٚپنس ییٚمِس صاحبس کیاہ دٔلیٖل دوٚپنس تکلیٖف چھُس نا دوٚپنس أمِس کیازِ تکلیٖف دوٚپنس أمِس چھُ جود أمِس چھُ آمُت کیاہ کرنہٕ جادوٗیے چھُس کوٚرمُت ہُمۍ ملکن دوٚپُس کٔمۍ کوٚرُس جادوٗ دوٚپنس یہوٗدۍ لبیٖدن کٔمۍ لبیٖدن دوٚپنس تھوٚومُت کتہِ چھُن دوٚپنس بیٖرِ زروانس منٛز ہۄتھ کیٖرِس منٛز دوٚپُس اچھا یہِ بوٗز رسول پاک صلی اللہ علیہ وسلم نیوٗکھ ہے تشریٖف صاحب صٲب نیٖکھ سۭتۍ فرمووُکھ ہے صحابا یتھ منٛز چھُ جادوٗ سُہ کھٲلِو تتھ کیٖرِس اوس آب تہِ لیٚدریومُت تیوٗتاہ خطرناک جادوٗ آز تہِ آو اکھ صاحب مےٚ نِش جادوٗ ہیٚتھ نہ حظ پروردِگار دِیِن نجات مےٚ دوٚپ وۄنۍ گوٚژھ نہٕ مے گژھُن کینٛہہ تلہٕ اکھ ژونٛگ پٮ۪ٹھٕ بیٛاکھ ژونٛگ ییٚلہِ تٔمۍ تہٕ ژونٛگ تُل تھوٚم تَمہِ منٛز اوٚہ کۄس بدبوٗ آیہِ تَتھ منٛز خبر کیٛاہ کیٛاہ بلاے بٔرمٕژ تٔمۍ بیٚیہِ یوٗت بوٚڑ کاغذ مےٚ دوٚپ سُہ بہٕ کَڑٕ گۄڈٕ پیٖشِن پَتہٕ حٲجی مےٚ کاغذ مٔژرو تٔمۍ کاغذ تہٕ بہرحال تَتھ منٛز تُہُنٛد ناو تہِ مےٚ پٔرۍ تِم پانہٕ تِم ناو حظ دوٚپُن یہِ تہِ چھُ مےٚ بوے یہِ تہِ چھُم بوے یہِ چھُ مول کُس تانۍ دوستو انداز لگٲیتو یوٗتاہ خطرناک جادوٗ کیٛاہ ضوٚرَتھ چھُ جادوٗ کَرُن ہمساے کَرِ ہمسایَس کیٛازِ کٔرِس یِہوٚے گٔے دُنیِہٕچ ییٚلہِ عظمت یِوان دَپان أمۍ نیوٗ سورُے مےٚ روٗد کھٮ۪نَے مُسلمانَس گژھِ مُسلمان ہمدردی آسٕنۍ کانٛہہ چھُنہٕ کٲنٛسہِ ہُنٛد کھٮ۪وان قسم خۄداے سُنٛد أکۍ سُنٛد آکسیٖجَن چے نہٕ بیٛاکھ کِہیٖنۍ أکۍ سٕنٛز ترٛیش چے نہٕ بیٛاکھ أکۍ سُنٛد بَتہٕ میوٚٹھ کھے نہٕ بیٛاکھ کیٛازِ یَژھو بَد کٲنٛسہِ پٮ۪ٹھ فرمووُکھ وَ احب لِأخیک ما تُحب لِنفسک تکُن مُسلمہ ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ فرموس یہِ پنٛنہِ خٲطرٕ چاہان چھُکھ تیٖژ زِ پنٛنِس بیٚیِس بٲے سٕنٛدِ خٲطرٕ مُسلمان بَنٮ۪کھ کیٛاہ بَنٮ۪کھ
پرٛٮ۪تھ کانٛہہ اِنسان دَپان مےٚ گوٚژھ نہٕ تکلیٖف واتُن کِہیٖنۍ، مےٚ گٔژھ نہٕ پریشٲنی گژھٕنۍ کِہیٖنۍ، اَسہِ تہِ گژھِ جذبہٕ یی آسُن کہِ سانہِ دٔسۍ گوٚژھ نہٕ کٲنٛسہِ تکلیٖف واتُن کینٛہہ. نہ حظ، عملن چھُ لوٚڑ پار گژھان ییٚلہِ اِنسان بی سٕنٛدِ شتاونُک اِرادَے یوت کَرِ. اور کِتابَن منٛز چھُ صاف لیکھِتھ جود کَرُن چھُ کُفُر، کیٛاہ چھُ ایٖمانٕے مۄکلیوس. اور اَکھ بٔستی زانہٕ بہٕ چھُس تَپٲرۍ گژھان حظ دوٗر أکِس جایہِ، تِمو ووٚن ییٚتہِ موٗد جادوٗگر، پَتہٕ کھوٚنُکھ قبرِ منٛز ترٛووُکھ، سُہ اوس تٔمۍ قبرِ دیُتمُت دوٚیمہِ دۄہ نٮ۪بر دٲرِتھ، یہِ ووٚن بٔستی والیو مےٚ پانَے. پَتہٕ بوٚرُکھ بیٚیہِ قبرِ منٛز، تٔمۍ دیُت بیٚیہِ دٲرِتھ نٮ۪بر، قبرے روٚٹ نہٕ. پَتہٕ گٔے تَہنٛدِس گُروَس نِش، پیٖر وَننہٕ بہٕ کینٛہہ، گُروَس نِش کٔمِس، تٔمۍ دوٚپُکھ ہے قبرِس قبر کَتہِ رَٹہِ أمِس. البتہ یُس آنٛگنَس منٛز تُہۍ چھو لیٹریٖن، یہِ چھُ تٔتھۍ نزدیٖک کھَنُن ییٚمِس قبر حظ، تٔمِس کھٔنِکھ پَتہٕ لیٹریٖن نزدیٖک قبر، کوٚرُکھ سُہ دَفَن کَتھ منٛز، تٔتھۍ منٛز. قبرِ روٚٹ نہٕ سُہ ہُمہِ قبرِستانَن روٚٹ نہٕ کِہیٖنۍ، یور نہٕ کِہیٖنۍ، ییٚمۍ سَتومُت آسہِ بیٚیہِ. اَڑٮ۪ن چھِ بَچہِ بِچٲرۍ گژھان اِمتِحان دِنۍ، نٔر گژھان روٗزِتھ تَتہِ، ییٖژ محنت کٔرٕکھ بَس بِچٲرۍ نہٕ تَتہِ ہٮ۪کَن لیکھِتھ کِہیٖنۍ، اِمتِحان واتان اَتھَس وۄتھان نَٹھ. آز تہِ آو مےٚ نِش اَکھ چھِنا یِوان، دوٚپُن یہِ حظ گوٚو اِمتِحان اوسُس تہٕ بَس أمۍ حظ ووت گَرِ دِتِن بٕتھِ بٕتھِ، تورٕ تہِ گوٚو تَتہِ تہِ کوٚرُن وۄدنا، اِمتِحٲنی حالَس منٛز آو تھوڑا واپَس تورٕ. یہِ چھُ آز آو مےٚ نِش حظ بیٛاکھ، ہُہ گوٚو جادوٗگر الگ، ییٚمِس نہٕ جادوٗ، یہِ اوس بیٛاکھ حظ. دوستو یِم حالات چھِ. تہٕ بہرحال تشریٖف نیوٗ رسول پاک صلی اللہ علیہ وسلم اَتھ کیٖرِس پٮ۪ٹھ حضرت علی رضی اللہ تعالیٰ سۭتۍ، فرمو ژھٲڑِو، تَتھ چھُنہٕ اَتھے یِوان، پھِرِکھ پَل، تَمہِ منٛز کوٚڑُکھ. یوٗت بوٚڑ ٹھیلہٕ بَنومُت تٔمۍ خبیٖسَن، تَتھ منٛز تٔمۍ سٕژنہٕ ٹھٕچمٕژ، اوٹ تھوٚمُت تَتھ منٛز، بیٚیہِ تہِ واریاہ چیٖز، اَٹیوٗ اِنسان ہیوٗ بَنومُت، بیٚیہِ اوٚنمُت کھٔزٕر دٮ۪ل کیٛاہ کیٛاہ وغیرہ. مگر وۄنۍ چھُ اَتھ، أسۍ چھِ مویہِ مُبارک ٲسِم ژوٗرِ نِمٕتۍ، کنٛگی منٛز ہیٚتمٕتۍ کَس تانے کِتھ کٲٹھۍ کیٛاہ، تہٕ تَتھ ترٛٲومٕتۍ گَنٛڈ، وۄنۍ ما یِن تِم مٕژرانَے. جبریٖل امیٖن علیہ صلاتُ وسلام اوٚن تشریٖف أمِس، فرمو حضرت بہٕ حظ مٕژراو پانَے، تۄہہِ نہ حظ یِیِو نہٕ کھولنہٕ. قُل اعوذُ برب الفلق، گوٚو اَکھ گَنٛڈ یَلہٕ، مین شرِ ما خلق وَمِن شرِ غاسِقٕن اِذا وَقَب وَمِن شرِ یِمَن سٲری. کانٛہہ آیہِ کٔرِم پٔڑِکھ، کانٛہہ گَنٛڈٕ ٲسِتھ یِمَے مٕژراونہٕ کیٛاہ. بَس اَمہِ پَتہٕ ٲسۍ احتِمام سان پَران سورہ فلق تہٕ سورہ ناس رسول اکرم صلی اللہ علیہ وسلم. اور حضرت مفتی شفیع صاحب علیہ رحمہ چھُ معارف القرآنَس منٛز لیوٚکھمُت، پٔرۍزیو تُہۍ یہِ، فرمومُت چھُ یوٗتاہ آکسیجَن ضٔروٗری چھُ، کیٛاہ کھٮ۪ن چٮ۪ن ضٔروٗری چھُ، تیوٗتاہ ضٔروٗری چھُ وِرد کَرُن سورہ فلقَس سورہ ناسَس. اَتھ منٛز چھُنہٕ صرف یہِ جادوٗگرٕے یوت نہ، قُل اعوذُ برب الفلق مِن شرِ ما خلق، اے پروردِگار یَتھ ژےٚ مخلوٗق بَنووُتھ، یَتھ ژےٚ تَنہِ شر نِش نِمہِ نجات. تَتھ منٛز چھِ یِوان سرف تہِ، گُن سۭتۍ تہِ، رانٛٹھ سۭتۍ تہِ، تینٛدوا تہِ، تَتھ منٛز چھِ یِوان ظٲلِم تہِ، جٲبِر تہِ سٲری. گوٚو اَمہِ سۭتۍ روزِ حفاظت تہٕ رٲچھ. فرمُکھ اے دُنہیٖکیو اِنسانو، پروردِگار سٕنٛدِ طرفہٕ آو تۄہہِ نِش نصیحت نام قۄرانہِ پاک، شِفا لِما فی صدوٗر، یہِ کینٛژاہ تۄہہِ دِلَس منٛز چھُ تَمیُک کیٛاہ شِفا، وَ ہُدَن، ہُدَنُک معنے گوٚو یہِ واتنٲوِو ڈایریکٹ تۄہہِ پروردِگارَس نِش، کٔمِس نِش یہِ واتنٲوِو سیوٚد، کیٛازِ اِن رۄبی علیٰ صِراطِ مُستقیٖم، قۄرانہِ پاکَس منٛز چھُ میون پروردِگار چھُ صِراطِ مُستقیٖمَس پٮ۪ٹھ، یعنی صِراطِ مُستقیٖمَس پٮ۪ٹھ پاک ژٕ، بہٕ تہِ سَمکھی ژےٚ کُس پروردِگار، تٕہٕنٛز رضامٔندی گژھی ژےٚ حٲصِل. لاسٹَس چھُ وَ رحمت للمومنین، بیٚیہِ چھِ رحمت کَنٛدِ خٲطرٕ، ایمان والٮ۪ن ہِنٛدِ خٲطرٕ. قُل بِفضلِ اللّٰہِ وَ بِرحمتِہِ فَبِذٰلِکَ فَلْیَفْرَحُوا، فرمووُکھ تُہۍ فرمٲیِو خۄداے سٕنٛدِ فضلہٕ سۭتۍ، تَہنٛدِ رحمتہٕ سۭتۍ، ایٖمان وٲلۍ گژھن خۄش گژھٕنۍ یِژھ بٔڑ دولت دِژٕکھ رۄب العالمیٖنَن. اور یہِ ہسا چھُ ذالِک خیرُ مِمّا یَجْمَعُوٗن، یہِ کینٛژاہ تِم لُکھ جمع کَران، تَمہِ کھۄتہٕ بٔڑ بہتریٖن دولت چھَکھ یہِ. عِراق پٮ۪ٹھ آو مالِکٕنۍ ووٚتھ، اوٗنٛٹ چھِ تیٖتیٛاہ گٔنٛزرٲیتھٕے ہیٚتِکھ نہٕ. خٲدِم ووٚتھ، حضرت عمر فاروقُن ہُنٛد خٲدِم رضی اللہ تعالیٰ عنہ، عرض کوٚرُن حضرت خۄداے سُنٛد فضل کیٛاہ، یہِ چھُ فضلٕے. فرمووَس میٛانہِ دِلہِ جِگرا، خۄداے سُنٛد فضل چھُ اَمہِ کھۄتہٕ تھوٚد، یِمو گٔے دُنہِکۍ چیٖز اوٗنٛٹ تہٕ وغیرہ. معلوٗم سپدیو قۄرانہِ پاک چھِ تیٖژاہ بٔڑ دولت کہِ دُنہِچ کانٛہہ دولت ہیٚکہِ نہٕ مُقابل کٔرِتھ کینٛہہ. تہٕ بہرحال گٔے یِم زٕ ترٛےٚ چیٖز. ٲخری چیٖز، قۄرانہِ پاک ییٚلہِ ختم گژھِ دعا چھِ گژھان قبوٗل، کیٛاہ ختمہِ قۄرانہِ پَتہٕ کیٛاہ چھُ گژھان قبوٗل، رٔتۍ مۄکلاوو قۄرانہِ پاک تہٕ دعا کَرو، دعا گژھِ قبوٗل. اور چوٗنٛکہِ یِمو بَچو چھِ یہِ نازرہ پوٚرمُت کیٛاہ، یِمَن چھُ پیوٚمُت یہِ یاد حظ کَرُن، پَتہٕ پیوٚکھ اَمۄکھ تہِ بوزناوُن، پَتہٕ پیوٚکھ بیٚیہِ بوزناوُن، پَتہٕ دوٚپُکھ نوٚو بوزناوُن، ژےٚ چھُنہٕ یادٕے کینٛہہ، نَے اَنہٕ یاد کٔرِتھ. تہٕ بیٚیہِ یُس یِم یِم پارٕ یاد کٔرمٕتۍ چھِ، اَتھ پیٚیہِ یِمَن واریاہ محنت. یِم چھِ واریاہ قۄرانہِ پاک، کیٛاہ چھِ ییٚلہِ اَکھ قۄرانہِ پاک مۄکلاوو تہٕ دعا گژھِ قبوٗل، ییٚلہِ ہَتہٕ بٔدی قۄرانہِ پاک
یِکوَٹَے سپدن تہٕ دوستو دُعا گژھِ قبوٗل اِنشاء اللہ تہٕ دُعا تہِ کَرو اِنشاء اللہ یِم یِم معصوٗم سٲنۍ یِم عزیٖز چھِ یِمَن ہوکھ أسۍ برونٛٹھ کُن تاکہِ یِہُنٛد زیارت تہِ کَرو أسۍ تہٕ یِمَن یہِ حظ یہِ تَمہِ پَتہٕ کَرو أسۍ اِنشاء اللہ دُعا یِہِنٛدۍ ناو تہِ پَرو أسۍ اَتھ منٛز چھِ کینٛہہ بٔچی تِہِنٛدۍ آسن ییٚتٮ۪ن یا والدین آسن یا تِہِنٛدۍ برادران آسن تِہُنٛد ناو تہِ ہٮ۪مو تِمن تہِ حوصلہٕ افضٲیی کینٛہہ انعام تہِ ٲسۍ اَسہِ تھوٚمُت تِہِنٛدِ خٲطرٕ